ییٚمہِ ساتہٕ کٲشرٮ۪و شٲعرو یہِ کٔشیٖر وٕچھ، ایران شٲعرو وٕچھ، تِمو کٔرۍ پنٕنۍ پٲٹھۍ تعریٖف، انگریزو کٔرۍ پنٕنۍ پٲٹھۍ تعریٖف، سانہِ یِم زن سٲنۍ کٲشِرۍ شٲعر چھِ، کانٛہہ تہِ شٲعر، أمۍ تہِ کٔر کٔشیٖرِ پٮ۪ٹھ کتھ۔ تہٕ اکھ خاص تبرُکن کرو أسۍ اکہِ نظمہِ ہٕنٛدۍ کینٛہہ ٹُک بیان، سٲنۍ أکۍ کٲشِرۍ شٲعر کیٛاہ چھُ ووٚنمُت سانہِ یَتھ وٕنکیٚس وٕچھان چھِ، تہِ تہِ ووٚن آزادنٕے۔ کلہن غنی تہٕ صرفی سٲراب کٔرۍ ییٚمۍ آبن، سُے آب سانہِ باپتھ اما زارے ہلال آسہِ ہا۔ کرِ سۄرگہٕ حوٗر تارے امہِ سانہِ پوشہٕ وارے، مگر سۄے سٲنۍ زندگٲنی اسہِ کِس وبال آسہِ ہا۔ سٲنۍ یہِ زندگٲنی اسہِ کِس وبال آسہِ ہا۔ سانہِ خٲطرٕ آسہِ ہا یہِ وبال بنیمٕژ تہٕ حوٗر کران تمنا۔ یہِ چھُ بوٚڑ بار۔ یِمن چیٖزن ہٕنٛز أسۍ کتھ کرو، یہِ توسہٕ مٲدان چھُ توٲریٖخی پہلوو سۭتۍ بٔرِتھ۔ یہِ چھُ اکہِ وقتہٕ ساسہٕ بوٚد ؤری برٛونٛہہ یہِ ہسا یہِ بوٚڑ بار اکھ مرکز اوسمُت، بوٚڑ بار اکھ شہر اکھ چھُ، یُس زن زبان زد عام چھُ۔ ییٚلہِ أسۍ کٔشیٖرِ تعریٖف کران چھِ، سُہ گوٚو یہِ شعر کہِ اگر فردوس بروئے زمین است، ہمین است و ہمین است و ہمین است۔ یہِ چھُ أکۍ مغل ایرٲنۍ شٲعرن ووٚنمُت۔ کیٛاہ ووٚنُن؟ دوٚپُن، اگر دُنیاہَس منٛز جنت چھُ، جنت چھُنہ اللہ تعالیٰ ہن بنوومُت، اگر ہسا دُنیاہَس منٛز وۄنۍ کانٛہہ جنت چھُ، سُہ نہ سا چھُنہٕ کُنے مُلکَس منٛز۔ سُہ چھُ ہمین است و، ہمین است و ووٚنُن، سۄ ژور رنٛگ چھِ سٲنۍ یہِ کٔشیٖر بدلاوان ژورَن موسمَن منٛز۔ ییٚمہِ ساتَن أسۍ بیٚہمو آز کُنہِ باغَس اندر، تَتہِ چھِ اکھ آواز آسان، سُریٖلی آواز آسان، سازٕچ ہِش آواز آسان۔ سۄ کیٛاہ چھِ آسان؟ سُہ چھُ پَن یِمَن کُلٮ۪ن وَسان، تَمِچ سُہ کھنکھناہٹ آسان چھِ۔ گوٚو پَن رٮ۪تہٕ ہردٕ یِمَن کُلٮ۪ن پٮ۪ٹھ وَسُن، سُہ تہِ چھُ اکھ، مےٚ باسان، موسیٖقی پٲدٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو زانان کہِ آز کل چھُ عُرسہِ مُبارک چلان حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہ، ییٚمِس زَن علمدارِ کشمیر، کشمیٖرُک ذِمہٕ وار أسۍ وَنان چھِ۔ تہٕ أسۍ چھِ کھٔتۍمٕتۍ توسہٕ مٲدان علاقَس، یَتھ أسۍ وَنو ستہارن علاقَس وَنو، تہٕ ییٚتہِ اَسہِ تۄہہِ سۭتۍ کَتھ کٔر، اکھ زٕ دۄہ برونٛہہ ووت تۄہہِ تانٮ۪تھ یہِ پروگرام، تہٕ اَسہِ کٔر اَتھ مُتعلِق تھوڑا بہت کَتھ کہِ کِتھ پٲٹھۍ چھُ ستہارن ووتمُت علمدارِ کشمیر رحمتہ اللہ علیہ، بیٚیہِ بُلبُل شاہ، تِہنٛز زیارت ہٲو اَسہِ تۄہہِ۔ تہٕ اَسہِ کوٚر تۄہہِ وعدٕ کہِ أسۍ کَرو تۄہہِ سۭتۍ کَتھ ییٚتھۍ علاقَس منٛز، یَتھ زَن أسۍ توسہٕ مٲدان وَنان چھِ، اَمہِ کِسٕے دامنَس تَل چھِ أسۍ وٕنکٮ۪ن۔ تہٕ أسۍ چھِ کھٔتۍمٕتۍ یور، اَسہِ کٔر کَتھ علمدارِ کشمیر رحمتہ اللہ علیہ، بیٚیہِ بُلبُل صٲب رحمتہ اللہ علیہ کِتھ پٲٹھۍ چھِ آمٕتۍ یور، یا مخدوم صٲبَن کوتاہ کال کِتھ پٲٹھۍ چھُ یور پَنُن دورٕ کوٚرمُت، واریاہ ٹایم گُزورمُت۔ تہٕ أسۍ چھِ وٕنکٮ۪ن توسہٕ مٲدان کِس دامنَس تَل، وَنو أسۍ کہِ، تہٕ اَسہِ زون مُنٲسِب کہِ أسۍ چھِ کھٔتۍمٕتۍ، اَکھ پروگرام کوٚرُے اَسہِ، تہٕ أسۍ کیٛازِ کَرو نہٕ کَتھ یَتھ توسہٕ مٲدانَس مُتعلِق تھوڑا بہت؟ أسۍ چھِ سۭتۍ آمٕتۍ مولانا شیخ عبدالغنی بٹ صٲبَس، تہٕ اَسہِ زون مُنٲسِب ییٚتٮ۪تھ، تہٕ أسۍ کَرو یِمَن سوال ییٚتٮ۪تھ کَرو یِمَن گُزٲرِش کہِ اَسہِ ؤنۍ تو یَتھ توٲریٖخی، زَن یُس یہِ توسہٕ مٲدان چھُ، تہٕ اَمِچ توٲریٖخی اہمیت کیٛاہ چھےٚ، تہٕ توسہٕ مٲدانَس مُتعلِق ؤنۍ تو اَسہِ کینٛژھا۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ السلام علیکم معزز ناظرین و حاضرین۔ تۄہہِ فرمووُ کہِ أسۍ چھِ وٕنکیٚس ستہارنہٕ کِس علاقس اندر، ییٚتٮ۪ن زن توسہٕ مٲدان پٮ۪ٹھ کَنہِ تالہِ پٮ۪ٹھ چھُ اَتھ، تہٕ وۄنۍ چھِ آمتی أسۍ یوٚتَتھ، تہٕ اَمیُک توسہٕ مٲدان یُس زن وٕنکیٚس لگ بگ زبان زدِ عام چھُ، اکھ ٹوٗرِسٹ رِزارٹ بننہٕ کہِ لحاظہٕ، اَمیُک توٲریٖخی پس منظر کیٛاہ چھُ؟ یہِ چھُ مطلب تُہُنٛد فرمٲیش اکھ۔ مےٚ باسان، توسہٕ مٲدانَس کۄس توٲریٖخی اہمیت چھےٚ، تَمہِ برونٛہہ کَرو أسۍ کُلہُم کٔشیٖرِ پٮ۪ٹھ کَتھ مۄختصرن۔ سُہ گوٚو یہِ کہِ یۄس یہِ سٲنۍ موج کٔشیٖر چھِ، اَتھ چھِ مُختٔلِف رٕتۍ ناو پَتہٕ۔ ییٚتٮ۪ن أسۍ عام ناو چھِ پِرٕ وٲر، پوشہٕ وٲر، ریٚشہٕ وٲر، گُلپوش وادی چھِس وَنان۔ پٔزۍ پٲٹھۍ چھِ یہِ ہرگاہ نہٕ گوٚب گژھِ اَڑٮ۪ن، حُسنہٕ کہِ لحاظ، خوٗبصوٗرتی ہٕنٛدِ لحاظ، آب و ہوہٕکہِ لحاظ، موسمی لحاظ چھِ یہِ سٲرسٕے دُنیاہَس منٛز اکھ الگ تھلگ جاے اکھ۔ یہِ چھُ اکھ، یُس یہِ مٔنٛزِم حصہٕ کٔشیٖرِ چھُ، یہِ چھُ مۄنٛزلِس، یِتھ پٲٹھۍ مۄنٛزُل وَنو أسۍ۔ أنٛدۍ أنٛدۍ چھِ اَتھ پہاڑ، حسیٖن پہاڑ، تھٔدۍ پہاڑ۔ تِمن پہاڑن منٛز چھِ یَتھ أسۍ دَرٕ وَنان چھِ، بٔڑۍ بٔڑۍ ناڑ یَتھ وَنان چھِ، چھِنہ؟ گیپ۔ بیٚیہِ چھِ گَنیو جنگلاتو سۭتۍ تِم پہاڑ بٔرِتھ۔ تہٕ مُختٔلِف درخت چھِ، خاص دیودار چھُ، سۄنٛگُل چھُ، کایُر چھُ، باقٕے چھُ۔ تہٕ اَمہِ پتہٕ چھِ خۄدرو پوش اَتھ جنگلس منٛز، جڑی بوٗٹی چھِ، خۄدرو پوش چھُ، یہِ چھُ جنگلٕچ کَتھ۔ تہٕ پتہٕ ییٚلہِ موسمِ سرما یِوان چھُ، وَندٕ، تہٕ پتہٕ چھِ سٲرسٕے وادی آسان اکھ سفید ژادر ؤلِتھ، شِنہٕ ژادر یَتھ وَنو أسۍ۔ تہٕ ہرگاہ کہِ اَسہِ باسان چھُ یہِ وَندٕ پننہِ کمزوری لحاظہٕ کہِ یہِ ہسا چھُ کرٛوٹھٕے پہم، مگر یِم زَن حُسن پرکھاوَن وٲلۍ چھِ، حُسن وٕچھَن وٲلۍ چھِ، تِم چھِ بیروٗنی سیاح یِوان، تِم چھِ یِوان یہِ وَندٕ وٕچھنہِ تہِ سون۔ یِتھ پٲٹھۍ تِم موسمِ بہارس منٛز چھِ یِوان، تِتھ پٲٹھۍ چھِ یِوان وَندَس منٛز تہِ وٕچھنہِ۔ أسۍ ہسا وٕچھو کشمیٖرَس منٛز اَمہِ شِنہٕ ژادرِ ہُنٛد کیُتھ حُسن چھُ۔ أسۍ چھِنہ یہِ بوزان ریڈیو پٮ۪ٹھ، گُلمرگہِ منٛز چھِ آز بٔرِتھ ورلڈَس منٛز یِم آمٕتۍ آسان، یِم کھِلٲڑۍ آسان چھِ، سۄنہٕ مرگہِ منٛز چھِ، باقیَن جایَن چھِ آسان، یا اَمہِ علاوٕ چھِ باقٕے یِم مُسافِر یِوان چھِ اَتھ شِنَس منٛز تہِ، ییٚلہِ زَن یہِ سٮ۪ٹھاہ کَٹھن موسم چھُ آسان۔ أسۍ بحیثیتِ کٲشِرۍ، أسۍ چھِ گَرَن منٛز آسان۔ اَسہِ چھِ دارِ دروازٕ بنٛد آسان، اَسہِ چھُ ترٛیٚیہِ تام آسان بنٛد، پَلو چھِ آسان سٮ۪ٹھاہ لٲگِتھ، کانٛگٕر چھِ آسان، بُکارِ چھِ آسان۔ مگر یِم زَن عاشق چھِ، یِم زَن حُسن پرست چھِ کٔشیٖرِ ہُنٛد، تِم چھِ اَمہِ ساتہٕ تہِ آسان سانٮ۪ن نوَن جنگلن پھیران، نَیَن نیٖرٮ۪ن پھیران۔ خواہ أسۍ وَنو موسمِ بہارُک موسم چھُ یا رٮ۪تہٕ کول چھُ، یا ہرُد چھُ یا وَندٕ چھُ، ژۄنوٕنۍ موسمن چھِ پَنٕنۍ پَنٕنۍ خصوٗصیت۔ موسمِ بہارس چھِ زیادَے پہمتھ، کیازِ اَمہِ ساتہٕ چھِ سٲری یِم زَن وَندَس ہوٚکھمٕتۍ دٔریاو آسان چھِ، تِمن چھُ آسان گرٛٮ۪کان، کۄلہٕ، دَرٕ، بٔڑۍ آرٕ، یِم چھِ وَلسَنَس آسان آمٕتۍ۔ تہٕ پوش چھُ آسان ہر طرف، خۄدرو پوش، جنگلن منٛز، وارٮ۪ن منٛز، مرگن اندر، مٲدانن اندر، مُختٔلِف رنگن ہٕنٛدۍ پوش، مُختٔلِف خوٗبصوٗرتی چھِ آسان۔ اَمہِ پتہٕ یِم زَن گرن منٛز اَسہِ پوشہٕ پارکہٕ چھِ، چھا؟ گورنمنٹ کہِ ذٔریعہٕ یا سِول ذٔریعہٕ، یِم تہِ چھِ آسان آمژٕ آسان وَلسَنَس۔ اَمہِ پتہٕ چھِ یِم تمام کُلۍ، یِم زَن وَندَس آسان چھِ ہوٚکھمٕتۍ، یِمَن چھُ آسان بامہٕ درٛامُت، پَن چھُ پھٹان، اَڑٮ۪ن چھِ پھٕلے آسان، سرسبزی، یعنی ہر لحاظہٕ چھُ آسان نوٚوُے اَکھ جوبَن اَکھ سٲنِس اَتھ موسمِ بہارَس۔ پتہٕ ییٚلہِ رٮ۪تہٕ کول یِوان چھُ، رٮ۪تہٕ کول چھُ بذاتِ خود اَکھ گرمُک موسم اَکھ، مگر ییٚتیُک رٮ۪تہٕ کول، کٔشیٖرِ ہُنٛد رٮ۪تہٕ کول، یہِ چھُ معتدل آسان، سٮ۪ٹھاہ معتدل آسان۔ تہٕ سٲنۍ کٲشِرۍ چھِ اَمہِ ساتہٕ تہِ نَیَن نیٖرَن منٛز نیران، کُنہِ ساتہٕ وِڑِ شیٖلِس بیٚہوان، بونہِ شیٖلِس بیٚہوان، مٮ۪وٕ نہ تہِ چھِ آسان کینٛہہ مٮ۪وٕ تیار گٔمٕتۍ اَمہِ ساتہٕ، تَتھ منٛز چھُ گِلاس آسان، تَتھ منٛز چھُ ٲر ہیوٗ آسان، تَتھ منٛز چھِ کینٛہہ مٮ۪وٕ یِم زَن ژیر آسان، تِم چھِ بہارسٕے منٛز تیار گژھان۔ تہٕ ہر طرفہٕ چھُ آسان سبزارٕے سبزار۔ پَتہٕ یِم کھیتہٕ سانہِ چھِ، خواہ تِم خۄشکٕچہِ کھیتہٕ چھِ یا ٲبِچہِ کھیتہٕ چھِ، سرسبز چھِ تِم تہِ آسان، مکاے ڈار، ألشہِ ڈار، کٕنکہٕ ڈار، گاسہٕ ڈار، دانہٕ ڈار چھا؟ ہر لحاظہٕ چھِ، یعنی سبز سۄن چھُ زَن آسان وہرٲیِتھ فطرتی لحاظ، قۄدرتی لحاظ۔ تہٕ ییٚلہِ وۄنۍ ہردُک موسم آسان چھُ، یُس وٕنکیٚس چلان چھُ، اَمہِ ساتہٕ چھُ پَن آسان وَسان کُلٮ۪ن، یہِ چھُ زرد رنٛگَس منٛز آسان۔ گوٚو، تَمہِ ساتہٕ چھُ سۄنہری رنٛگ آسان یَتھ کٔشیٖرِ، ہُمہِ ساتہٕ چھُ سبز رنٛگ آسان، وَندَس منٛز چھُ سفید رنٛگ آسان، چھا؟ گوٚو، زٕ ژور رنٛگ چھِ سٲنۍ یہِ کٔشیٖر بدلاوان ژورَن موسمَن منٛز۔ ییٚمہِ ساتہٕ أسۍ بیٚہمو آز کُنہِ باغَس اندر، تَتہِ چھِ اَکھ آواز آسان، سُریٖلی آواز آسان، سازٕچ ہِش آواز آسان۔ سۄ کیٛاہ چھِ آسان؟ سُہ چھُ پَن یِمَن کُلٮ۪ن وَسان، تَمِچ سُہ کھنکھناہٹ آسان چھِ۔ گوٚو، پَن رٮ۪تہٕ ہردٕ یِمَن کُلٮ۪ن پٮ۪ٹھ وَسُن، سُہ تہِ چھُ اَکھ، مےٚ باسان، موسیٖقی پٲدٕ کران۔ پَتہٕ ییٚلہِ پَتھر پٮ۪وان چھُ یہِ پَن، سٲنۍ پرٛٲنۍ رٮ۪وایت چھِ، سانہِ یِم ماجہِ نۄشہِ کورِ چھےٚ پَتہٕ یِوان کرٛنٛجَن منٛز یہِ پَن نِوان۔ یہِ چھُ اَسہِ وَندَس لَگان پَتہٕ، اَتھ چھِ أسۍ ژِنہِ تہِ بَناوان، اَتھ چھِ أسۍ زامبرِس تَل تہِ تھاوان، تہٕ بیٚیہِ چھِ یِم زَن اَسہِ جانوَر چھِ آسان، تیوٗر چھُ، ژھاوُل چھُ یا چاروو چھُ، تِمَن تہِ چھِ أسۍ یہِ وَندَس یہِ پَن دِوان۔ اِوٕن مۄہنی تام تہِ ٲسۍ کینٛہہ ؤری برٛونٛہہ، آز تہِ کُنہِ کُنہِ جایہِ بۄہرِ، بٔڑۍ بارٕ بۄہرٕ تُلان تہٕ یہِ پَن اَنان، خۄدرو پَن۔ یہِ چھُ سٮ۪ٹھاہ میوٗٹھ لَگان سانٮ۪ن چَو چاروایَن، کیٛازِ یہِ چھُ پوٚپ آسان۔ یِتھ پٲٹھۍ کُلچہِ أسۍ کھٮ۪وان چھِ، تَتھ چھِنہ کرٛچ گژھان کُلچہِ کھٮ۪نَس۔ کُلچہِ تہٕ قہوٕ، کٲشُر قہوٕ۔ تہٕ اَتھ چھُ ییٚتٮ۪تھ ییٚمہِ ساتہٕ پرٛٲنۍ ٲسۍ کُلچہِ، کٲشُر کُلچہِ بَناوان، پَتہٕ ییٚلہِ قہوٕ ٲسۍ چٮ۪وان، سامعیٖنَن چھُس بہٕ دَپان، ییٚتٮ۪ن ٲس، ییٚتٮ۪ن یِتھ پٲٹھۍ گژھان سُہ کرٛچ کرٛچ کَران۔ یِتھَے پٲٹھۍ چھُ تیوٗر سون، ژھاوُل سون، ییٚمہِ ساتہٕ یہِ ہوٚکھ پَن وَندٕ، ہردُک کھٮ۪وان چھُ وَندَس منٛز، زَن تہِ چھُ یہِ اِنسانَن ہِنٛدۍ پٲٹھۍ کُلچَن سۭتۍ کٲشُر گٮ۪و ترٛٲوِتھ قہوٕ چٮ۪وان یا چاے چٮ۪وان۔ تہٕ گوٚو، ہردُک موسم تہِ چھُ بذاتِ خۄد اکھ دِلکش۔ یہِ ہسا یہِ دِلکش مہ ٲسِو، بلکہِ چِنار یُس لفظ چھُ، بوٗنۍ، یہِ چھُنہٕ کٲشُر لفظ، کینٛہہ۔ یہِ چھُ عربی لفظ۔ اَمیُک بیک گراوُنٛڈ چھُ اَمہِ چِنارُک، اَتھ کیٛازِ پیوٚو چِنار ناو؟ دَپان، اکھ نیٚبرِم ایرٲنۍ اوس ییٚتہِ بونہِ تل شۄنٛگِتھ ہردٕ، تہٕ پٮ۪ٹھٕ اوس پن پیوٚمُت، ہردُک اوس یہِ قۄدرٔتی چھُنہ پن پٮ۪وان، یہِ اوس وۄزلُے وۄزلُے تلہٕ گوٚمُت أمِس۔ ییٚتٮ۪ن یہِ شۄنٛگِتھ اوس، اَتٮ۪ن اوس اوٚنٛد پوٚت گوٚمُت بونہِ پنہٕ سۭتۍ وۄزُل۔ یُتھُے یہِ ہُشار گوٚو، أمۍ ووٚن، "چھی نار، یہِ نار کَتہِ سا آو؟ یہِ نار کیُتھ؟" چھی گوٚو کہِ یہِ کَتہِ سا؟ نار گوٚو آگ۔ چھی نار۔ یہِ چھُ پرٛون زمانہٕ اوسمُت۔ حضرت۔ تہٕ تَمہِ ساتہٕ چھُنہٕ اوسمُت اَتھ، یہِ ہسا یہِ کٲشرِس منٛز یہِ چِنار، اَتھ یہِ ناو کیٛاہ آسہِ ہے اَتھ؟ أمۍ ووٚن چِنار۔ یہِ ہسا یہِ نار کیُتھ چھُ؟ اَتھ بونہِ پیوٚو ناو پَتہٕ فارسی پٲٹھۍ چِنار۔ چِنار۔ تَوَے چھِ أسۍ تہِ وَنان وٕنکیٚس اَتھ چِنار۔ چِنار چھُ فارسی لفظ۔ چہِ گوٚو کیٛاہ؟ یعنی کیسا؟ کیُتھ؟ کیُتھ؟ نار گوٚو آگ، چِنار۔ تہٕ وَنُن چھُ مےٚ یہِ کہِ یہِ پَن چھُ باسان یِہوٚے سۄنہٕرۍ رنٛگَس منٛز، یَتھ یہِ نارَس سۭتۍ چھُ یہِ ہسا ہِشر ہیوٗ آسان۔ تہٕ أسۍ چھِ تمام موسمَن ییٚلہِ أسۍ وٕچھو، یِم چھِ پرٛٮ۪تھ کانٛہہ موسم سون چھُ کٔشیٖرِ ہُنٛد اَکھ حسیٖن موسم۔ تہٕ نیٚبرِم یِم سٲلٲنۍ آمٕتۍ چھِ پرٛانہِ وقتہٕ یور، خواہ مۄغل آے، خواہ امریکہٕ، انگریز آے، خواہ بیٚیہِ کینٛہہ آے، پرٛٮ۪تھ کٲنٛسہِ وِزٹرن، پرٛٮ۪تھ کٲنٛسہِ سفیٖرن، پرٛٮ۪تھ کٲنٛسہِ نیٚبرِم اِنسانن چھُ پننہِ پننہِ لحاظہٕ سانہِ ماجہِ کٔشیٖرِ وٕچھمُت خوشی سان، لولہٕ سان، تہٕ کینٛہہ نتہٕ کینٛہہ چھُن ووٚنمُت، کینٛہہ نتہٕ کینٛہہ چھُن ووٚنمُت۔ انگریزو تہِ ووٚن اتھ مُتعلق، ایرانیو تہِ ووٚن اتھ مُتعلق، مۄغلو تہِ ووٚن اتھ مُتعلق، تہٕ اکھ خاص یہِ ہسا یہِ شعرانہ اکھ چھےٚ، یۄس زن زبان زد عام چھِ، ییٚلہِ أسۍ کٔشیٖرِ تعریٖف کران چھِ، سُہ گوٚو یہِ شعر کہِ اگر فردوس بروئے زمین است، همین است و همین است و همین است۔ یہِ چھُ أکۍ مۄغل ایرٲنۍ شٲعرن ووٚنمُت۔ کیٛاہ ووٚنُن؟ دوٚپُن، اگر دُنیاہَس منٛز جنت چھُ، جنت چھُنہ اللہ تعالیٰ ہن بنوومُت، اگر سا دُنیاہَس منٛز وۄنۍ کانٛہہ جنت چھُ، سُہ نہ سا چھُنہٕ کُنے مُلکَس منٛز۔ سُہ چھُ همین است و، همین است و ووٚنُن، سُہ ہسا چھُ کٔشیٖرِ منٛز۔ گوٚو ییٚلہِ سُہ یور آو تہٕ یِم سٲری چیٖز وٕچھِنۍ، یِمن ہٕنٛز أسۍ ذِکِر ٲسۍ کران، تٔمۍ دوٚپ، یہِ ہسا چھُ یِہوٚے دوٚیِم جنتہ ہیوٗ۔ تہٕ اگر دُنیاہَس منٛز کانٛہہ، دُنیاہَس منٛز ما چھُ جنت؟ جنت چھُ اللہ تعالیٰ ہَس پتہ کَتہِ چھُ۔ سُہ چھُ بیٛاکھٕے اکھ دُنیا اکھ۔ مگر تٔمۍ دوٚپ، اگر دُنیاہَس منٛز کانٛہہ جنت چھُ، سُہ چھُنہٕ کُنے جایہِ، سُہ چھُ صرف کٔشیٖرِ منٛز۔ اگر فردوس بروئے زمین است، همین است و همین است و همین۔ یہِ چھُ مشہوٗر، یہِ ہسا یہِ ؤرٕس اکھ، یہِ شعر اکھ، یُس زن تمامن یہِ ہسا یہِ زیوِ پیٚتِس پٮ۪ٹھ چھُ۔ یہِ چھُ أتھۍ کٔشیٖرِ پٮ۪ٹھ آمُت وننہٕ۔ تہٕ یہِ چھُ کُلہُم کٔشیٖرِ پٮ۪ٹھ۔ تہٕ ییٚمہِ ساتہٕ کٲشرٮ۪و شٲعرو یہِ کٔشیٖر وٕچھ، ایرٲنۍ شٲعرو وٕچھ، تِمو کٔرۍ پنٕنۍ پٲٹھۍ تعریٖف، انگریزو کٔرۍ پنٕنۍ پٲٹھۍ تعریٖف، سانہِ یِم زن سٲنۍ کٲشِرۍ شٲعر چھِ، کانٛہہ تہِ شٲعر، أمۍ تہِ کٔر کٔشیٖرِ پٮ۪ٹھ کتھ۔ تہٕ اکھ خاص تبرُکن کرو أسۍ اکھ اکہِ نظمہِ ہٕنٛدۍ کینٛہہ ٹوٚک بیان، سٲنۍ أکۍ کٲشِرۍ شٲعر کیٛاہ چھُ ووٚنمُت سانہِ یتھ ماجہِ کٔشیٖرِ۔ حضرت، اَسہِ کریو سوال یتھ توسہٕ مٲدانس مُتعلق، یُس زن اکھ ٹوٗرِسٹ رِزارٹ چھُ، دِل فریب جاے اکھ چھِ۔ تۄہہِ منٛز یِمو وٕچھمٕژ آسہِ، تِمن آسہِ یہِ بیٚہوان یہِ کتھ۔ تہٕ مولانا صٲبن دوٚپ أسۍ، یعنی أمۍ کٔر ییٚمہِ کٔشیٖرِ ہٕنٛزٕے ذِکِر، سارے کٔشیٖرِ ہٕنٛز ذِکِر۔ تہٕ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ ییٚمہِ کٔشیٖرِ منٛز یِم خصوٗصی کینٛہہ جایہِ چھِ، تہٕ اَسہِ تَرِ پانَے فِکرِ کہِ ہُمو چھُ ووٚنمُت کُلہُم کٔشیٖر وٕچھِتھ۔ تہٕ پتہٕ ییٚلہِ أسۍ وٕچھو یِمن کٔشیٖرِ منٛز یِم کینٛہہ جایہِ، یِم مُنفرد جایہِ چھےٚ، تہٕ یِہُنٛد دِل فریب یُس منظر چھُ، سُہ چھُ أکِس اِنسانَس ورگلاوان۔ تہٕ بہرحال ییٚتٮ۪تھ آیہِ اَسہِ کَتھ کہِ پَنٕنۍ شٲعر یِم اَسہِ چھِ، یِم تہِ چھِنہٕ پَتھ روٗدۍمٕتۍ اَتھ منٛز کِہیٖنۍ۔ ییٚمہِ ساتَن عام اِنسان یِمَن جایَن گژھان چھُ، اَسہِ ہیوٗ، أسۍ چھِ پَنٕنۍ پٲٹھۍ نثرَس منٛز اَمہِ جایہِ ہٕنٛز حُسُن کران بیان۔ ہے، آبَس سۭتۍ چھُ یُتھ، پوش چھُ یُتھ، مٲدان چھُ یُتھ، سبزار چھُ یُتھ۔ مگر شٲعر چھُ جماعتھا اکھ، شٲعر تہِ چھُ اکھ اِنسان۔ ییٚلہِ سُہ تہِ یِمے چیٖز وٕچھان چھُ، سُہ چھُ اَتھ تِمن الفاظن، یہِ ہسا یہِ، تِم الفاظ استعمال کران، زن چھُ اَتھ مہرِنہِ ہِنٛدۍ پٲٹھۍ زیور لاگان سُہ۔ یِتھ پٲٹھۍ مہرِنۍ چھےٚ یِوان سجاونہٕ مُختٔلِف لِباس سۭتۍ، سۄنہٕ سۭتۍ، زیورٕ سۭتۍ، یِتھَے پٲٹھۍ چھُ شٲعر پَنٕنۍ تِم تشبیہات، تِم استعارات استعمال کران یِمن نَیَن نیٖرٮ۪ن، یِمن سبزارن، یِمن پوشن، اَتھ زٔمیٖنہِ۔ تِم چھِ پَتہٕ ییٚلہِ بوزَن وول بوزان، یہِ چھُ وَلسَنَس یِوان۔ عام اِنسان ہٮ۪کان چھُنہٕ یہِ کٔرِتھ کینٛہہ۔ تہٕ ییٚلہِ شٲعر یِم وٕچھان، تہٕ بحیثیت اکھ شٲعر چھُ اَسہِ عبدالاحد آزاد رحمتہ اللہ تعالیٰ علیہ، أمۍ کۭژاہ شٲعری کٔرمٕژ چھےٚ، أہٕنٛز کُلیات چھےٚ بٔرِتھ۔ پَتہٕ یۄس أمۍ اکھ خاص بٔڑ کٲم کٔرمٕژ چھےٚ یَتھ بارَس منٛز اَسہِ، واریاہ یہِ ہسا یہِ پروگرام دِتۍ۔ سُہ گوٚو کہِ أمۍ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن تمام تِمن صوٗفی شٲعرن ہٕنٛز دٔلیٖل جمع کٔرمٕژ۔ ترٛےٚ وولیوٗم چھُ سۄ کِتاب۔ سُہ چھُ اکھ تَتٮ۪ن بٔڑ بار ہسٹری تٕہٕنٛز، یۄس زن وٕنکیٚس تہِ حوالہٕ دِوان چھِ تَمِکۍ یِم وٕنکیٚس سکالر چھِ، کٔشیٖرِ ہٕنٛدِس کٲنٛسہِ تہِ شٲعرس سٕنٛز کَتھ کران چھِ، تِم چھِ دِوان حوالہٕ۔ یہِ ہسا چھِ اَسہِ یہِ کَتھ لیٚچھمٕژ عبدالاحد آزاد صٲبنہِ تَمہِ توٲریٖخی کِتابہِ منٛز، یۄس تٔمۍ لیٚچھمٕژ چھِ۔ تہٕ اَسہِ چھُنہٕ تَتھ پٮ۪ٹھ کَرٕنۍ کَتھ کینٛہہ۔ کَتھ چھِ کَرٕنۍ یہِ کہِ أمۍ عبدالاحد آزادَن ییٚلہِ یہِ سٲنۍ کٔشیٖر وٕچھ، أمۍ کیٛاہ کیٛاہ چھُ ووٚنمُت، تہٕ کینٛہہ مِصرٕ کَرٕ بہٕ ییٚتٮ۪ن محض تبرُکن سٲنۍ یِم سامعیٖن حضرات چھِ تِہِنٛدِ ہدیہِ خٲطرٕ۔ تہٕ ووٚنُن، توشان کیٛاہ چھُ پوشن میونُے وطن مُبارک، کٔرِتوس روش روشے پوشے وطن مُبارک۔ توشان کیٛاہ چھُ پوشن سونُے وطن مُبارک، کٔرِتوس روش روشے پوشے وطن مُبارک۔ نُنٛدٕ بون کیٛاہ وطن سون، وُچھ وُچھ جگر چھُ شیلان، وُچھ وُچھ جگر چھُ شیلان، وُچھ وُچھ جگر چھُ شیلان۔ قۄربان یہِ زُو تہٕ من میون، اَمہِ چن وطن مُبارک۔ قۄربان یہِ زُو تہٕ تن سٲنۍ، اَمہِ چن وطن مُبارک۔ یِم پوشہٕ لنجی گرٛایے، یِم پوشہٕ لنجی گرٛایے، ماران چھےٚ کَمہِ آیے۔ ہو ہو کران چھےٚ دایے، زن موسمن مُبارک۔ وٕچھ تشبیٖہ کَمہِ آیہِ چھِ دِژمٕژ۔ یِتھ پٲٹھۍ ہسا داے چھےٚ للوان شُرِس کھۄنہِ منٛز، یہِ گُر گُر چھَس کران، یِتھَے پٲٹھۍ ہسا چھِ سانٮ۪ن کٔشیٖرِ ہٕنٛدٮ۪ن باغن منٛز سونٛتہٕ کِس ہوا سۭتۍ پوشہٕ لنجہِ یِتھ پٲٹھۍ گُر گُر گژھان۔ یِم پوشہٕ لنجی گرٛایے، ماران چھےٚ کَمہِ آیے۔ ہو ہو کران چھےٚ دایے، زن موسمن مُبارک۔ چھِس بٲگران محبت، بُلبُل کُمی کران گتھٕ۔ چھِس نا کران گتھ؟ چھِس بٲگران محبت، بُلبُل کُمیٖر کران گتھٕ۔ چھِس پیالہٕ ہیتھ اتھن کیتھ، پوشے چمن مُبارک۔ چھِس پیالہٕ ہیتھ اتھن کیتھ، پوشے چمن مُبارک۔ کتھ سرحدس چھُ یُتھ گوش، کتھ وارِ منٛز چھِ یِتھۍ پوش۔ پھٔلۍ پھٔلۍ یِوان دِوان جوش، بٔرۍ بٔرۍ چمن مُبارک۔ دَپان کتھ سرحدس منٛز، دُنیاہس منٛز ہسا کُنہِ جایہِ۔ کُنہِ جایہِ۔ کتھ سرحدس چھُ یُتھ گوش، کتھ وارِ منٛز چھِ یِتھۍ پوش۔ پھٔلۍ پھٔلۍ یِوان دِوان جوش، بٔرۍ بٔرۍ چمن مُبارک۔ سبزار، سبزار فرش مخمل، وتھرٕنۍ شِہِلۍ کُلٮ۪ن تل۔ مخمل چھِ أسۍ اَنان مٔلۍ۔ قٲلیٖن وَنوس یا نَمدٕ وَنوس، پَتہٕ چھِ ترٛاوان کُنہِ جایہِ۔ دَپان، نہ سا، سانہِ یۄس کٔشیٖر چھِ، یَتھ ہسا چھُ اللہ تعالیٰ ہَن پَنُن سبز قٲلیٖن بِچھومُت سٲرسٕے باغن، یہِ ہسا یہِ کُلٮ۪ن تل، بونٮ۪ن تل، وِرٮ۪ن تل، چھا؟ سبزار فرش مخمل وٲرِتھ چھُ شیٖلۍ کُلٮ۪ن تل۔ سبزار فرش مخمل وٲرِتھ چھُ شیٖلۍ کُلٮ۪ن تل۔ سبزار فرش مخمل وٲرِتھ چھُ شیٖلۍ کُلٮ۪ن تل۔ مرگن نَین تہٕ ڈارن وارٮ۪ن ونان مُبارک۔ ہا، سانہِ مرگہٕ چھےٚ، نَیہِ نیٖر چھےٚ، تِمن سارنٕے تل چھُ قۄدرتن اکھ پنُن سبز فرش وہرومُت۔ سبزار فرش مخمل وتھرُن شیٖلۍ کُلٮ۪ن تل، مرگن نَین تہٕ ڈارن وارٮ۪ن ونان مُبارک۔ اے دِل مہ گژھ وُبٲلۍ، پٲراو لول چی ڈٲلۍ۔ اے دِل مہ گژھ وُبٲلۍ، پٲراو لول چی ڈٲلۍ۔ آلو گژھن دِلہٕ کی کٲلۍ، دِلہٕ کٮ۪ن کنن مُبارک۔ آلو گژھن دِلہٕ کیٛاہ کٲلۍ، دِلہٕ کٮ۪ن کنن مُبارک۔ آزاد چھی نہٕ دَن تہٕ دیار، دَن دیار گوٚو آزاد، ژےٚ چھے نہٕ رۄپیہِ پۄپیہِ کینٛہہ، ژٕ چھُکھ نہٕ بوٚڑ مۄہنیوٗ کینٛہہ۔ آزاد چھی نہٕ دَن تہٕ دیار، مگر وطنُک چھُکھ وفادار۔ کن دِتھ توے وطن دار، چانٮ۪ن کتھن مُبارک۔ کن دِتھ توے وطن دار، چانٮ۪ن کتھن مُبارک۔ توشان کیٛاہ چھُ بوشن، سونُے وطن مُبارک۔ کٔرِتوس روش روشے پوشے وطن مُبارک۔ گوٚو، ییٚلہِ عبدالاحد آزادن تہِ یہِ سٲنۍ کٔشیٖر وٕچھ، أمۍ کَمہِ آیہِ چھےٚ کٔرمٕژ اَتھ کینٛژَن لفظن منٛز بیان اَمیُک حُسن، پوشن ہُنٛد وغٲرٕ وغٲرٕ وغٲرٕ۔ تہٕ یہِ چھُ تمام نیٚبرِمٮ۪و شٲعرو تہِ اَمی آیہِ کَتھ کٔرمٕژ۔ خواہ سُہ انگریزی شٲعر اوس کانٛہہ، فارسی شٲعر، اردو شٲعر اوس کانٛہہ، کٲشُر شٲعر اوس کانٛہہ۔ تہٕ اَتہِ چھُ تَران فِکرِ کہِ یہِ سٲنۍ موج کٔشیٖر کۭژاہ، یہِ ہسا یہِ پھۄلوٕنۍ چھِ تہٕ یہِ کۭژاہ پھۄپھوٕنۍ چھِ تہٕ یہِ کۭژاہ مایہِ بٔرٕژ چھِ۔ تہٕ یُتُے یوت چھُنہٕ کینٛہہ۔ یہِ گوٚو قۄدرتُک حُسن، چھُنہ؟ اَتھ منٛز چھِ یِوان نَیہِ نیٖرۍ سٲنۍ، اَتھ منٛز چھِ یِوان دٔریاو، کۄلہٕ، وِرِوار، پھرٛٮ۪سوار، یہِ ہسا یہِ بونہِ شُہُل، بال، شیٖن، رٮ۪تہٕ کول، ہرُد وغٲرٕ۔ مگر بیٛاکھ اَکھ حُسن چھُ اللہ تعالیٰ ہن یَتھ دیُتمُت کہِ یَتھ زٔمیٖنہِ منٛز چھِ پٲدٕ گٔمٕتۍ بٔڑۍ بٔڑۍ فلاسفر، بٔڑۍ بٔڑۍ ساینس دان تہِ چھِ تِمن تَمہِ وقتٕکۍ، بٔڑۍ بٔڑۍ حِساب دان، بٔڑۍ بٔڑۍ طِب زانن وٲلۍ، بٔڑۍ بٔڑۍ حکیٖم تہٕ ولویٖر تہٕ سیاست دان، بٔڑۍ بٔڑۍ شٲعر تہٕ اولیاء تہٕ فقیٖر، رِشی تہٕ مُنی تہٕ اوتار، پرٛٮ۪تھ مذہبٕکۍ، پرٛٮ۪تھ مذہبٕکۍ۔ گوٚو، کُس تام نظر لٔج یَتھ کٔشیٖرِ واریاہ کال برونٛٹھ۔ واقعی، واقعی۔ یَتھ أسۍ وَنان چھِ نظرِ بد۔ کیٛازِ؟ فرمومُت چھُکھ نظرِ بد نِش دِن اللہ تعالیٰ۔ نظرِ بد چھُ، یعنی سُہ چھُ حقیٖقت، نظرِ بد چھُ حقیٖقت۔ پرٛٮ۪تھ کٲنٛسہِ رٔچھِن نظرِ بد نِش۔ تہٕ ووٚنمُت چھُ پرٛانیو، نظرِ بد سۭتۍ ہسا چھُ ووٗنٛٹ چھُنہٕ ووتمُت، یعنی ووٗنٛٹ دیگ روٗز اَڑلیٚچی، دیگہِ تہِ ووت نہٕ ووٗنٛٹ پتہٕ، یعنی سۄ تہِ روٗز أڑٕے، یوٗت ہوٚکھ سُہ ووٗنٛٹ۔ نظرِ بد سۭتۍ چھُ دَپان پرٛانیو ووٚن، سُرٕ بۄن چھُ گوٚمُت ؤڑِتھ۔ نظرِ بد سۭتۍ چھِ کٔنۍ تہِ پھٹان، خۄداے دِیِن نجات۔ یِہوٚے نظرِ بد زن لوٚگمُت چھُ یتھ سانہِ کٔشیٖرِ، یہِ سورُے حُسن چھُ پامال گوٚمُت۔ واقعی۔ یہِ زن نہٕ ٲسمُتُے چھُ یہِ حُسن زن۔ حالانکہِ تِمے موسم چھِ، سُے رٮ۪تہٕ کول، ونٛدٕ، تِمے کُلۍ چھِ، پوش چھِ آز تہِ، نَیہِ نیٖر چھِ آز تہِ۔ مگر اَسہِ چھِ پننیو گۄنہو سۭتۍ دِل تَمہِ آیہِ گٔمٕتۍ، دِل تَمہِ آیہِ سنگیٖن گٔمٕتۍ۔ سٲنۍ ماے محبت، سون حیا، سون یکُت، سون یہِ ہسا یہِ مِلژار، یِکوَٹہٕ لَسُن بَسُن، بِہُن، کٲم کار کَرٕنۍ، یِم چیٖز گٔے ختم۔ اَسہِ چھُ باسان وۄنۍ کٔشیٖر تہِ زَن خۄدا دِ نجات یِہوٚے ریگِستان۔ اَسہِ چھُنہٕ باسان وۄنۍ یہِ جنت، سانہِ خٲطرٕ چھےٚ یہِ بَنیمٕژ وۄنۍ یہِ کٔشیٖر خبر کیٛاہ۔ تہٕ یِہوٚے آزاد صٲب پَتہٕ یہِ چیٖز مَدِ نظر تھٲیِتھ وَنان۔ اَکھ گوٚو ہُہ پہلو کہِ کٔشیٖر کیٛاہ چھےٚ۔ بیٛاکھ پہلو چھُ یِہوٚے شٲعر، ییٚلہِ یہِ ہسا یہِ یَتھ سٲنِس بدقٕسمتی پٮ۪ٹھ نظر ترٛاوان چھُ، سُہ چھُ وَنان، یہِ ہسا چھِ سۄے کٔشیٖر، یہِ چھِ سۄے موج کٔشیٖر، ییٚمہِ پٲدٕ کٔرۍ، ییٚمہِ پرٛتھنٲے، ییٚمہِ رٔچھ۔ کیٛاہ؟ کلہٕ ہن غنی تہٕ سرٕ فی سٲراب کٔری ییٚمہِ آبن۔ کلہٕ ہن چھُ تھدِ پایُک اکھ پرون مورخ اکھ۔ سرفی، حضرت شیخ یعقوب سرفی، رحمۃ اللہ۔ حضرت غنی کشمیری، أمۍ ترٛٮ۪ن ہُنٛد ناو۔ اَمیُک معنی گوٚو، یہِ چھُ شُمارس تہِ۔ دَپان، یِم کٔرۍ ییٚمہِ کٔشیٖرِ پٲدٕ۔ ییٚمہِ آبن کٔرۍ یِم پٲدٕ۔ یِہوٚے آب اوس تِہنٛدِ خٲطرٕ غذا۔ کلہٕ ہن غنی تہٕ سرفی سٲراب کٔری ییٚمہِ آبن، مگر سُے آب سانہِ باپتھ زہرِ ہلال آسیا۔ دَپان، یِہوٚے آب چھُ وۄنۍ سانہِ خٲطرٕ زہرِ ہلال۔ یہِ کوٗتاہ، اَتھ اگر أسۍ واش کَڑو، بشیر صٲب، اَتھ لَگہِ نا راتھ؟ واقعی، واقعی۔ یہِ کَمہِ آیہِ چھُ یہِ آزاد صٲب وَنان، اَسہِ کیٛاہ گوٚو؟ سٲنِس تقدیٖرَس کیٛاہ گوٚو؟ اَسہِ کۄس نظر لٔج؟ یِمَن نَیَن نیٖرَن، یِمَن پوشہٕ وَنَن، اَسہِ کیٛاہ گوٚو یہِ؟ اَسہِ کَم گۄناہ پھٔلۍ؟ اَسہِ کیٛازِ روو سُہ سورُے میٖراث؟ کلہن چھُنہ سون، غنی کشمیٖر، باقٕے فلاسفر، ریش مُنی تہٕ اوتار، کشپ رشی پٮ۪ٹھ علمدارِ کشمیٖر، یِم ییٚلہِ اولیاء نِموکھ أسۍ، ییٚلہِ أسۍ سکالرس نِموکھ، ییٚلہِ ہسٹری کٔشیٖرِ ہُنٛد وٕچھو، بڈشاہ ہیوٗ بادشاہ۔ کلہن غنی تہٕ سرفی سٲراب کٔری ییٚمہِ آبن، مگر سُے آب سانہِ باپتھ زہرِ ہلال آسیا۔ کرِ سۄرگہٕ حوٗر تارے امہِ سانہِ پوشہٕ وارے۔ دپان، یۄس یہِ پوشہٕ وٲر سٲنۍ چھےٚ، جنتٕچ یِم حوٗرٕ چھےٚ، تِم تہِ گٔے ییٚتھۍ پٮ۪ٹھ فِدا۔ یعنی تِمن آو نہٕ جنت تیوٗت اصل بوزنہٕ کینٛہہ، یُس سٲنۍ موج کٔشیٖر چھِ یِوان جنتٕچن حوٗرن بوزنہٕ۔ سۄرگٕچہِ حوٗر تارے، تارے گٔے، یِم تہِ گٔے تارے، یِم تہِ گٔے فریب، یِم تہِ گٔے پھلوا، یِم تہِ گٔے مضطرب تہٕ پریشان سٲنۍ یہِ حُسن وٕچھِتھ۔ سۄرگٕچہِ حوٗر تارے کرِ ییٚمہِ پوشہٕ وارے، مگر سٲنۍ یہِ زِندگٲنی اَسہِ کِژھ وبال آسیا۔ مگر اَسہِ کِژھ ہسا چھِ بَنیمٕژ وبال۔ سۄرگٕچہِ حوٗرٕ دَپان، تماہ کران، اَسہِ چھُنہٕ جنتٕچ ضروٗرت کینٛہہ، سون جنت چھِ سٲنۍ کٔشیٖر۔ مگر مےٚ تہٕ چانہِ خٲطرٕ، سانٮ۪ن لوٗکَن ہٕنٛدِ خٲطرٕ، اَسہِ کِژھ چھِ یہِ وبال۔ ییٚلہِ اَتھ أسۍ یِمَن دۄن مِصرَن أسۍ کَرو، گوٚو اَکہِ طرفہٕ وٕچھ کیٛاہ ووٚن آزادَن، بیٚیہِ طرفہٕ کیٛاہ چھُ یِہوٚے شٲعر وَنان، سون کارِ کرتوٗت وٕچھِتھ، سون وۄتھُن بِہُن وٕچھِتھ، سون کِردار وٕچھِتھ، سٲنۍ گُمنڈ تکبر وٕچھِتھ، سون الگ الگ روزُن وٕچھِتھ، یعنی سون یۄس یہِ بدصفتی چھےٚ، یَتھ أسۍ وَنو اوصافِ مذمومہ، یِمو أسۍ ؤلمٕتۍ چھِ، مُختٔلِف یہِ ہسا یہِ کثیٖف چیٖزو، دَپان، سۄرگٕچہِ حوٗرٕ کرنا تمنا کہِ بہٕ تہِ گوٚژھُس آسٕنۍ کٔشیٖرِ منٛزٕے، جنتُک اوس سہلٕے، تہٕ مگر میٛانہِ تہٕ چانہِ خٲطرٕ آسہِ یہِ بنیمٕژ وبال۔ کلہن غنی تہٕ باقٕے یِم شٲعر فلاسفر، تِم کٔریا سٲراب ییٚمی آبن تہٕ سٲنۍ جوان آسن وتن پٮ۪ٹھ مران، سٲنۍ جوان آسن چرسس کُن لٔگۍمٕتۍ، سٲنۍ جوان آسن یہِ ہسا یہِ ختم گٔمٕتۍ مُختٔلِف بٮ۪ماریو سۭتۍ، تِم آسن اورکُے ونان، تِمن آسہِ نہٕ یورُک وٮ۪ژھٲنی کِہیٖنۍ۔ تِمن تہِ چھُنا یِہوٚے کٔشیٖرِ ہُنٛد آب، مگر یہِ آب ما چھُ سانہِ خٲطرٕ بنیومُت، سانہِ قٕسمت تہٕ سانیو گۄنہو زہرِ ہلال، ییٚمۍ آبن ریٚش مُنی اوتار بٔڑۍ بٔڑۍ بلویٖر ییٚمہِ کٔشیٖرِ ہٕنٛدۍ پٲدٕ کٔرۍ۔ تہٕ ییٚلہِ اَتھ بشیر صٲب أسۍ سام ہٮ۪مو، اَتھ، یہِ ہسا یہِ کٔشیٖر کۄس چھےٚ، اَمِچ ہسٹری کیٛاہ چھےٚ سارے کٔشیٖرِ ہٕنٛز، تہٕ وٕنکیٚس کیٛاہ چھےٚ یہِ کٔشیٖر، خاص سیٲسی اینگل وٕچھو أسۍ۔ کم چھُ وۄتھان وٕنکیٚس سانہِ کٔشیٖرِ ہُنٛد تقدیٖر چھُ؟ أڑۍ چھِ جوکر، أڑۍ چھِ جوکر کران زندگی، چھا؟ أڑۍ چھِ لونڈٕ، أڑۍ چھِ دیوان آیس منٛز۔ أسۍ تہِ ہسا ؤتھۍ سیاست، اَسہِ ہسا چھِ کٔشیٖرِ ہٕنٛز لاکم سیٲسی لحاظ اَتھس منٛز تھاوٕنۍ۔ ییٚلہِ اَتھ کُن وٕچھو، کم چھِ وۄتھان سیٲسی مٲدانس منٛز، یہِ چھُ المیہ سانہِ خٲطرٕ۔ اَمہِ خٲطرٕ گوٚژھ آسُن سیاست دان، اَمہِ خٲطرٕ گوٚژھ آسٕنۍ ہمدرد، اَمہِ خٲطرٕ گوٚژھ آسُن کٔشیٖرِ ہُنٛد کانٛہہ دردِل اکھ۔ یہِ گوٚژھ یہِ اَسہِ، ییٚمہِ ساتہٕ وۄنۍ علماہن ہٕنٛز لیول وٕچھو أسۍ، سُہ چھُ ناگُفتہ بہ، سُہ چھُکھ ژٕ وٕچھان فونن منٛز۔ سٲنۍ علماء دیٖن، یِمن پٮ۪ٹھ دارمدار چھُ دیٖنُک تہِ، سماجُک تہِ، ہر کٲنٛسہِ ہُنٛد، یِمن پٮ۪ٹھ نظرٕ چھِ۔ سانہِ بدقسمتی وٕچھ تہٕ تِم چھِ ساروی کھۄتہٕ، یہِ ہسا یہِ، وٲران گٔمٕتۍ۔ پتہٕ وٕچھو أسۍ پنٕنۍ پٔرۍمٕتۍ لیکھمٕتۍ جوان، یِمن پٮ۪ٹھ سارنٕے ہٕنٛز نظرٕ چھِ۔ کیٛاہ جوان، پتہٕ پوٚرمُت لیوٚکھمُت جوان، خاص سُہ ساینس پوٚرمُت چھُنہٕ، آرٹس پوٚرمُت چھُنہٕ، کیٛاہ چھُنہٕ پوٚرمُت، نٮ۪بر چھُنہ پوٚرمُت، أنٛدرٕ چھُنہ پوٚرمُت، دیٖن چھُنہ پوٚرمُت، ساینس چھُنہ، سیاست چھُنہ پوٚرمُت، تِہُنٛد حال تہِ چھِ أسۍ وٕچھان، کیٛاہ چھُ سپدان۔ گوٚو، کانٛہہ انٛگ چھُنہٕ سُہ، بشیر صٲب، کانٛہہ طرف چھُنہٕ سُہ یُس نہٕ المیہس لایق چھُ، یتھ پٮ۪ٹھ نہٕ اَسہِ وَدُن گژھِ یُن۔ کانٛہہ چیٖزٕے چھُنہٕ۔ گوٚو، اتھ ونان چھِ فارسی پٲٹھۍ پتہٕ، بدن داغ داغ شد پنبہ کجا کجا نهم۔ یہِ بدن ہسا چھُ سورُے گوٚمُت پرُن، پرُن گوٚمُت چھُ۔ کۭژہن جاین کرو مرمت، کۭژہن جاین لاگو دٔج، کۭژہن جاین کرو انجیکشن، کۭژہن جاین کرو اتھ، یہِ ہسا یہِ أسۍ مرہم۔ یہِ چھُ پنبہ کجا کجا نهم۔ پھمب کۭژہن جاین لاگو، یہِ چھُ پرُن گوٚمُت۔ سانہِ ماجہِ کٔشیٖرِ چھُ پرُن گوٚمُت۔ یہِ چھُنہٕ سانہِ زٔمیٖنہِ پرُن گوٚمُت، یہِ چھُ زٔمیٖن پٮ۪ٹھ روزن والٮ۪ن اَسہِ اِنسانن یہِ پرُن گوٚمُت۔ اَمہِ کِس آولٕنِس منٛز آیہِ وۄنۍ سٲنۍ یہِ پاک تہٕ مُتبرک زٔمیٖن تہِ، یَتھ پٮ۪ٹھ وۄنۍ بیروٗنی نظرٕ، بیروٗنی یِمو تعریٖف یَتھ کٔرمٕتۍ چھِ، یہِ بہٕ ٲدۍ اوسُس وَنان، تِمنٕے چھِ وۄنۍ یہِ کھران، تِمنٕے نِش چھِ یہِ مشکوٗک۔ تِمے چھِ أمسٕے اِنسانَس وۄنۍ وٕچھان کٲشرِس، کھا مےٚ یا ژےٚ۔ مشکوٗک نظر۔ اَسہِ چھِ تلٲشی ہر جایہِ۔ اَسہِ چھِ شکن ہٕنٛز نظرٕ اَکہِ جایہِ۔ اَسہِ چھُنہٕ ڈیرے بنان وۄنۍ کُنہِ جایہِ۔ سٲنِس تاجرس چھُنہٕ بنان یِمن گٔلین کوچن منٛز پکُنُے چھُ حظ۔ سانہِ ماجہِ بیٚنہِ چھِ غٲر محفوٗظ، مگر اَتھ چھِ کیٛاہ تام نظر لٔجمٕژ۔ کیٛاہ سۄرگہٕ حوٗر کریا تمنا بہٕ گٔژھٕس کٲشرِ زٔمیٖنہِ پٮ۪ٹھ پٲدٕ آسٕنۍ گٔمٕژ؟ مےٚ اوس نہٕ جنتُک ضروٗرت کینٛہہ۔ سٲنۍ موج، سٲنۍ بیٚنہِ، سۄ چھَنہ زٔنی، سۄرگہٕ تہِ چھےٚ مونسٕے۔ سٲنۍ موج بیٚنہِ آسہِ غٲر محفوٗظ، سۄ آسہِ ہا پَتہٕ تَمہِ آیہِ، ییٚمہِ آیہِ شیطان تہِ چھُ منٛدچھان۔ سٲنۍ جوان آسہٕ نہ یہِ ہسا اَمہِ آیہِ۔ یہِ چھُ سٮ۪ٹھاہ المیہ۔ ییٚلہِ أسۍ پَنٕنۍ کٔشیٖرِ ہُنٛد پاسٹ وٕچھو، یہِ اَسہِ آزاد صٲبنٮ۪ن کینٛژَن کلامَن منٛز ووٚن، تہٕ یہِ وۄنۍ وٕنکیٚس وٕچھان چھِ، تہِ تہِ ووٚن آزادنٕے۔ کلہن غنی تہٕ صرفی سٲراب کٔرۍ ییٚمۍ آبن، سُے آب سانہِ باپتھ اما زارے ہلال آسہِ ہا۔ کرِ سۄرگہٕ حوٗر تارے امہِ سانہِ پوشہٕ وارے، مگر سۄے سٲنۍ زندگٲنی اسہِ کِس وبال آسہِ ہا۔ سٲنۍ یہِ زندگٲنی اسہِ کِس وبال آسہِ ہا۔ سانہِ خٲطرٕ آسہِ ہا یہِ وبال بنیمٕژ تہٕ حوٗر کران تمنا۔ یہِ چھُ بوٚڑ بارٕ ہسٹری اکھ، یہِ چھُ بوٚڑ بارٕ پہلو اکھ، یتھ پٮ۪ٹھ اگر بہٕ کتھ کرٕ تہٕ راتھ لگہِ، دۄہ لگہِ أتھۍ سۭتۍ، تہٕ اسہِ چھِ کرٕنۍ بُنیٲدی کتھ توسہٕ مٲدانس مُتعلق، ییٚمہِ آیہِ تۄہہِ یہِ ہسا یہِ فرمٲیش کوٚروٕ تہٕ سٲنۍ سامعیٖن آسن تشنہٕ۔ اَسہِ توسہٕ مٲدانَس مُتعلِق وَنیوکھ کَتھ کَرٕنۍ تہٕ اَما کَریا یہِ چٲڑۍ مولوی سٲنۍ یہِ فرمٲیش قبوٗل، أمۍ نیوٗ بدل اَندَس کُن۔ مگر یہِ اوس نہٕ بدل اَندٕ کانٛہہ، یہِ چھُ کٔشیٖرِ ہُنٛد، یہِ اَسہِ أتھۍ پٮ۪ٹھ ووٚن، یہِ چھُ کٔشیٖرِ ہٕنٛدِ تاجٕچ ذِکِر، کٔشیٖرِ ہٕنٛدِ کَلٕچ ذِکِر۔ تہٕ یہِ چھُ آل اوور ذِکِر کٔشیٖرِ ہُنٛد، چھَنا؟ ہمہ جہت ذِکِر، ہمہ اوس تہٕ ذِکِر۔ تہٕ وۄنۍ کَرو أسۍ أکہِ خاص مٲدانٕچ ذِکِر، یَتھ زَن توسہٕ مٲدان وَنان۔ حضرت، أکِس دۄن شعرنٕے منٛز ییٚلہِ أسۍ وٕچھو، آزاد صٲبنٕے آو ہُہ شعر تہِ، آزاد صٲبنٕے آو یہِ شعر تہِ، تہٕ مگر ییٚلہِ اَتھ سَنان چھِ، تہٕ یہِ چھِ اَکُے شعر، مےٚ باسان، بٔڑ بارٕ اَکھ کِتاب اَکھ۔ تہٕ اَتھ اگر وضاحت یَژھو کَرٕنۍ، یہِ زَن مولانا صٲبَن ووٚن، تہٕ یہِ مۄکلی نہٕ۔ تہٕ اَتھ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، اَتھ کَرو یُتُے دُعا، کَرو سٲری أسۍ کہِ سٲنۍ دِل شیہرِن اللہ تعالیٰ۔ تہٕ دٮ۪و ییٚمہِ ساتہٕ سٲنۍ دِل اللہ تعالیٰ شیہرِ، اَتھ پٮ۪ٹھ اَکھ رحمتٕچ نظر پیٚیہِ، تہٕ یہِ اوٚنٛد پوٚک سون سورُے یہِ زَن أتھۍ پٮ۪ٹھ مولانا صٲبنٮ۪ن یِمَن کلماتَن منٛز آو، انشاء اللہ الرحمن، یہِ گژھِ ٹھیٖک، یہِ گژھِ اَصٕل۔ تہٕ بہرحال أسۍ پَکو برونٛٹھ کُن تہٕ أسۍ وٕچھو یہِ زَن اَسہِ اَصٕل مُدعا مقصد چھُ، یہِ زَن اَسہِ سوال کَریو کہِ توسہٕ مٲدانٕچ وٕچھو أسۍ تواریٖخی حقیٖقت کیٛاہ چھِ۔ حضرت۔ بشیر صٲب، سٲنۍ عادت چھُ روٗدمُت، أسۍ چھِ گۄڈَس تَل گژھان، چھا؟ ہر موضوعس منٛز، خاص جمعہ آسہِ یا کیٛاہ آسہِ، اَسہِ چھِ توسہٕ مٲدانَس پٮ۪ٹھ کَتھ کَرٕنۍ، چھَنا؟ توسہٕ، أسۍ لیکھو وۄنۍ کٲشِر پٲٹھۍ مٲدان، ہاں۔ یِم چھِ زٕ لفظ، توسہٕ تہٕ مٲدان، چھا؟ توسہٕ پٕلس مٲدان۔ گۄڈٕ وٕچھو أسۍ توسہٕ کیٛاہ گوٚو، مٲدان چھُ یوٚتُے، مٲدان چھُ پَیی، چھا؟ پَتہٕ چھُ یہِ مرکب لفظ۔ توسہٕ مٲدان چھُنہ عام لفظ۔ مگر ییٚلہِ بہٕ ترٛاوٕ اَتھ پٮ۪ٹھ نظر، یِم چھِ زٕ لفظ، اَکُے لفظ چھُنہٕ کینٛہہ۔ تہٕ وۄنۍ چھُ یہِ اَکُے لفظ، اَتھ چھِ وَنان لفظِ مرکب، یعنی یہِ چھُ دۄن لفظن پٮ۪ٹھ مُشتمل۔ گۄڈٕ کَرو أسۍ یَتھ پٮ۪ٹھ کَتھ، توسہٕ کیٛاہ گوٚو؟ بشیر صٲب، توسہٕ ییٚلہِ أسۍ وَنو، توسہٕ چھُ کپرٕ اکھ۔ کپرٕ۔ مگر یہِ کپرٕ کرو أسۍ پتہٕ ذِکِر۔ گۄڈٕ کرو امہِ ورٲے تہِ چھا کانٛہہ کپرٕ؟ توسے یوت ما چھُ کپرٕ؟ توسہٕ چھُ اکی قٕسمُک کپرٕ۔ امہِ ورٲے تہِ چھِ کپرٕ، شُمارس تہِ کپرٕ۔ کینٛژن ہُنٛد ناو ونو أسۍ، یِم زن سانہِ کٔشیٖرِ منٛز ٲسۍ تہِ تہٕ وٕنکیٚس تہِ چھِ۔ سُہ گوٚو اوٗنی کپرٕ، یتھ أسۍ ونان چھِ گرے یُس پوٚٹ ٲسۍ ونان برونٛہہ، ووٚوُر تہٕ یِندٕر آسہٕ کتان سانہِ ماجہِ بیٚنہِ، تتھ ٲسۍ بناوان ژادر پٔٹ۔ پتہٕ اوس بناوان تتھ ژادر پچہِ پھٮ۪رن، یزار تہِ، ٹوٗپۍ تہِ بعضے، تہٕ مفلر تہِ اوس امیُک آسان، بیٚیہِ پوتاہُر تہِ۔ اتھ چھِ ونان أسۍ کٲشِرۍ پٲٹھۍ یہِ ہسا یہِ مُنُل پلو۔ یہِ تہِ چھُنہ کپرٕ؟ کپرٕ۔ بیٛاکھ چھُ سوٗتی کپرٕ، سُہ چھُ زٲیِل پہم آسان۔ اَسہِ چھِ رٮ۪وایت روٗزمٕژ یَتھ کٔشیٖرِ منٛز ٲس یِتھ پٲٹھۍ مکاے فصل چھُ، کٕنٕک چھُ، باقٕے فصل چھِ، یِتھَے پٲٹھۍ اوس بیٛاکھ اکھ فصل، تَتھ چھِ وَنان کپس۔ کپس۔ کپس، کیٖف، پے، سیٖن۔ مےٚ چھَنہٕ وٕچھمٕژ کینٛہہ، مگر مےٚ برونٛہہ چھِ ٲسمٕژ سانٮ۪ن نانٮ۪ن ہٕنٛزِ وقتہٕ۔ کپس ٲسۍ تِتھَے پٲٹھۍ وَوان، یِتھ پٲٹھۍ باقٕے فصل چھِ وَوان۔ أسۍ چھِ وَنان مکایہِ ڈار، کٕنکہٕ ڈار، تَتھ ٲسۍ وَنان کپسہِ ڈار۔ کپسہِ ڈار، یعنی کپسہِ وُڈٕر۔ کپُس چھُ اکھ پوش اکھ آسان۔ پتہٕ ٲسۍ یہِ پوش تُلان تَمہِ ساتہٕ، پتہٕ ٲسۍ اَتھ ڈونان وغٲرٕ وغٲرٕ، اَتھ ٲسۍ بناوان پتہٕ گرے کپرٕ۔ اَسہِ چھِ ییٚتٮ۪ن میون بٕڈِبب چھُ، کٔرِم بٹ غنی، مےٚ چھِ تِہِنٛز سُہ وٕچھمٕژ۔ تِمن اوس آسان گرسٕے منٛز، تِم چھِ آسان سُہ وان اکھ، یَتھ پٮ۪ٹھ یہِ کپرٕ ٲسۍ وونان تِم۔ تہٕ وٕنکیٚس تہِ چھُ اَڑٮ۪ن جایَن یہِ کپرٕ یِوان ووننہٕ۔ تہٕ یہِ اوس گرے بنان یہِ کپرٕ۔ تہٕ اتھ ٲسۍ پھٮ۪رن تہِ بناوان، اتھ ٲسۍ أسۍ سٲری چیٖز بناوان۔ تہٕ امہِ کپسہِ ہٕنٛز ذِکِر چھِ اولیاہو تہِ کٔرمٕژ۔ حضرت علمدارِ کشمیر فرماوان أکِس جایہِ، بہٕ ہسا اوسُس، کۄلگام چھُ اکھ خاندان روٗدمُت، بوٚڑ خاندان، خان ٲسۍ تِم۔ تِمن چھُ اوسمُت پردٕ۔ تِم چھِ ٲسمٕتۍ بٔڑۍ رئیٖس تَمہِ ساتہٕ۔ تِم چھِنہٕ ٲسمٕتۍ دِوان عام اِنسانَس پننہِ صحنہٕ مٔنٛزۍ پَکنہٕ کینٛہہ۔ تیوٗت چھِ ٲسمٕتۍ تِم رئیٖس تہِ تہٕ بیٚیہِ بہادُر تہِ، تہٕ بیٚیہِ چھِنہٕ ٲسمٕتۍ پننٮ۪ن اَتھ یِمَن مستوٗراتَن پٮ۪ٹھ نظر دِوان کرنہٕ کینٛہہ۔ تَمہِ آیہِ چھِ تِم ٲسمٕتۍ۔ تہٕ پَتہٕ گوٚو اَکھ دۄہ تہٕ اَپٲرۍ درٛاو علمدارِ کشمیر۔ اَمہِ برونٛہہ تہِ اوس درٛامُت، مگر اَپٲرۍ اوس نہٕ بَنان پَکُن۔ اَپٲرۍ ٲسۍ کھۄژان، خبر یِم گٔژھۍ نہٕ وَنٕنۍ کینٛہہ۔ ییٚلہِ پَتہٕ اَکھ دورہ گوٚو، پَتہٕ منٛزٕ گٔے کینٛہہ ؤری، تہٕ اَتہِ وٕچھ نہٕ أمۍ یِم خانَن ہٕنٛزٕ بِلڈِنٛگہٕ کِہیٖنۍ۔ اَتہِ وٕچھُن یِمَن وَوان کَپَس۔ اَلہٕ دانٛد ہٮ۪تھ کھَلہٕ یِم زٔمیٖندار، یِم وَوان کَپَس۔ علمدار گوٚو اَتہِ، تُہۍ کیٛاہ کَران ییٚتہِ؟ أسۍ حظ چھِ کَپَس وَوان۔ اَمہِ برونٛہہ کیٛاہ چھُ تٔمۍ وٕچھمُت؟ اَکھ محلہ اَکھ، رئیٖس محلہ۔ تہٕ نصر باب اوس أمِس سۭتۍ۔ أمۍ دوٚپ أمِس، نصریا، خانن ہٕنٛدٮ۪ن روبہٕ خانن جانن ونان یپٲرۍ مہٕ پکھ۔ یہِ حظ چھِ تِمے خانہٕ محل، تِمے رئیٖس، یِم نہٕ اصلہٕ انسانن تہِ ٲسۍ نہٕ دِوان اپٲرۍ پکنہٕ، تہٕ جٲہلن ہٕنٛز چھنہٕ، ژوٗرن ہٕنٛز چھنہٕ گُنجٲیش۔ تٔتھۍ جایہِ وٕچھُم کپس بوان، نصر بابہٕ مےٚ وٕچھ، ژٕ وٕچھنہِ گژھ۔ گژھ ژٕ تہِ گژھ وٕچھ، تٔتی چھا کپس ووان وۄنۍ زٔمیٖندار کِنہٕ کِہیٖنۍ۔ گوٚو، اَسہِ چھُنہٕ وَنُن چھُ کہِ کپس وَوُن۔ یِتھَے پٲٹھۍ چھےٚ لل دٮ۪دِ تہِ کپسہِ ہٕنٛز ذِکِر طریٖقتس منٛز کٔرمٕژ، تہٕ اَسہِ چھُ وَنُن کپرُک اکھ قٕسٕم چھُ یہِ تہِ۔ بیٛاکھ کپرُک قٕسم چھُ اوٗنی کپڑا، سوٗتی کپڑا، بیٚیِس چھِ وَنان أسۍ پشمیٖن تہِ چھُ کپرٕ، پشمیٖن چھُنہ فردٕ، یہِ چھُ قۭمتی واریاہ کپرٕ۔ پشمیٖن، کانٛہہ چھُ وَنان پشمیٖنٕچ فرد ہسا ہیٚژ تٔمۍ۔ یِم چھِ بٔڑۍ بٔڑۍ أمیٖر لوٗکھ لاگان۔ تہٕ اَمہِ پتہٕ چھُ وۄنۍ توسہٕ، یہِ چھُ ساروی کھۄتہٕ کھٔسِتھ یِوان ماننہٕ۔ ساروی کھۄتہٕ کھٔسِتھ۔ توسس مُتعلق چھُ پرٛانیو ووٚنمُت، یہِ چھُ لُکہٕ کہاوت کہِ توسہٕ ہسا چھُ یوٗت زٲیِل یِوان کتنہٕ، تہٕ یوٗت چھُ سُہ نرم آسان کہِ واجہِ مٔنٛزۍ ہسا چھِ تران فرد۔ اگر 6 گز 5 گز پلو آسہِ فرد، تتھ کرو پتہٕ میٚٹھ ہِش، برون واجہِ مٔنٛزۍ، سُہ ہسا چھُ واجہِ مٔنٛزۍ واتان۔ توسہٕ یوٗت چھُ یہِ نرم، یوٗت چھُ یہِ ملٲیِم، مگر قۭمتھ کوٗتاہ چھُ، قۭمتھ چھُ شُمارس۔ تہٕ اتھ توسس مُتعلق چھُ طریٖقتس منٛز تہِ آمُت وننہٕ تہٕ بقولِ صمد میٖر صٲب، یتھ چرخہٕ یندرس توسہٕ کژوم، مگر ورٕ تل روٗدُم اوم۔ ہوٚل گوم بازار، مۄل ؤسِتھ گوم، مگر ویتراوُن پیوم۔ أمۍ چھِ أنمٕژ توسہٕ کتنٕچ دٔلیٖل طریٖقتس منٛز، یہِ ترِ عٲرفن فِکرِ توسہٕ کتُن کیٛاہ گوٚو، مگر لفظِ توسہٕ گوٚو، توسہٕ چھُ سُہ زٲجارُک کپڑا اکھ، ییٚتٮ۪ن طریٖقتس منٛز عٲرف چھُ اتھ توسہٕ کتنس پننہِ ذِکرِ سۭتۍ تشبیہ دِوان، پننِس تتھ کامہِ سۭتۍ یہِ ہسا یہِ تشبیہ دِوان، یۄس عٲرفس بحیثیتِ وظیفہٕ پننٮ۪ن پیٖرن چھُ آسان دِژمٕژ۔ تہٕ صمد میٖر صٲب دپان، بدقسمتی ہسا چھےٚ مےٚ، مےٚ نسا توٚگ نہٕ توسہٕ کتُن کینٛہہ۔ یہِ نسا توٚگ نہٕ مےٚ اَبساوُن کینٛہہ۔ اَتھ نسا لوٚگ نہٕ میانہِ یِندرٕ، وجوٗد کہِ یِندرٕ سۭتۍ پوٗرٕ وَر کینٛہہ۔ چرخہٕ یِندرس توسہٕ کژام، مگر وَرٕ تل روٗد مےٚ اوم۔ ییٚلہِ یہِ اومُے پانہٕ مےٚ روٗد، مےٚ نِیو یہِ بازر پتہٕ یہِ توسہٕ۔ اَتھ نسا اوس نہٕ سُہ مۄل تَتہِ کِہیٖنۍ۔ سُہ قۭمَتھ۔ ہوٚل گوم بازر، مۄل ؤسِتھ گوم، مگر ویتراوُن پیوم۔ گۄلالہٕ پانس کالہٕ رنٛگ گوم، ویتراوُن۔ اَتہِ آیہِ توسٕچ ذِکِر طریٖقتس منٛز۔ گوٚو، طریٖقتٕچ یہِ توسٕچ ذِکِر آیہِ تَتھ رازس سۭتۍ جوڑنہٕ، تَتھ فنس سۭتۍ جوڑنہٕ، یَتھ نہٕ زٮ۪وٕے چھِ، یُس نہٕ زیٚوِ سۭتۍ ہٮ۪کو ؤنتھٕے، مگر مثال آیہِ دِنہٕ توسٕچ۔ تہٕ وَنُن چھُ یہِ کہِ توسہٕ چھُ اکھ کپڑٕ، اکھ قۭمتی کپڑٕ، یِم نہٕ عام اِنسان ہٮ۪کن استعمال کٔرِتھ، نہ ہٮ۪کن مٔلۍ أنِتھ، نہ ہٮ۪کن لٲگِتھ۔ کیٛازِ عام اِنسانس چھِ کٲم کرٕنۍ، اَسہِ چھُ پنہٕ ووہُر تُلُن، اَسہِ چھُ بۄکھچہِ تُلُن، اَسہِ چھُ بُہٕرۍ تُلٕنۍ، یَتھ پٮ۪ٹھ ہیٚکہِ نہٕ بُہٕرۍ وُہٕرۍ گٔژھِتھ کِہیٖنۍ۔ یہِ چھُ سٮ۪ٹھاہ حظ ٲیِل کپڑٕ۔ یہِ کوٗتاہ ٲیِل چھُ، اَتھ چھِ دِژمٕژ تشبیٖہ یِم زَن نَدرِس وال چھِ۔ نَدرِس چھِنہ، نَدرِ کُجہِ چھُ آسان أنٛدرۍ کِنۍ تِم وال۔ مان تہٕ تیُتھُے زٲیِل چھُ یہِ آسان یہِ توسہٕ کپڑٕ۔ قۭمَتھ کوٗتاہ چھُ شُمار روٚستُے۔ یہِ کَتھ چھُ بَنان؟ یہِ تہِ چھُ بَنان، یُس یہِ پشمیٖن چھُ، پشمیٖن چھُ بَنان لداخَس منٛز چھُ ژھاوٕلۍ قٕسٕم اَکھ، کرگِل لداخَس منٛز۔ تَتھ چھُ بَنان پشمیٖن کپڑٕ، تَتھ چھُ وَنان کِلۍ پھَم۔ مگر توسہٕ چھُنہٕ، توسہٕ چھُ اَمہِ تھوٚد تہِ۔ سُہ چھُ بیٛاکھ اَکھ ژھاوٕلۍ ذاتھا کیٛاہ تام، بیٛاکھ اَکھ ویرٕ قٕسما کیٛاہ تام، یُس اَمہِ کھۄتہٕ واریاہ تھوٚد چھُ۔ تہٕ پَتہٕ چھِ تِم کَتَن واجنہِ، سُہ تَگہِ نہٕ عام زَنہِ کَتُن کینٛہہ۔ سانہِ زَنہِ یِم پرٛانہِ آسہٕ، تِم آسہٕ ییر کَتان ویوٚٹھ ویوٚٹھ، تَتھ ٲس ژادر پَلو بَنان۔ پَتہٕ چھِ پشمیٖن چھِ زَنہِ الگ، مگر توسہٕ یِم کَتان آسان، سُہ چھُ زَنہِ فنکارٕے الگ۔ تہٕ یہِ توسہٕ چھُ سانٮ۪ن گَرَن منٛز مِثالہِ رٔنٛگۍ تہِ کُنہِ ساتہٕ یِوان دِنہٕ۔ ییٚلہِ نۄش آسان چھِ بِہِتھ، تکلیٖف آسان چھُس یا کینٛہہ آسان، پَتہٕ چھِ ہَش وَنان پٲنۍ پانَس سۭتۍ، یہِ آسہِ توسہٕ کَتان۔ وۄنۍ کُس توسہٕ کوٚت؟ وۄنۍ کُس توسہٕ کوٚت اَمہِ وَتہِ پٮ۪ٹھ؟ اَمیُک معنی گوٚو، یہِ چھِ بِہِتھ، یہِ چھِ بیکار۔ کھا نۄش وَنہِ ہَشہِ یا ہَش وَنہِ نۄشہِ حظ۔ یا ہیٚہَر باب اورٕ، نۄشہِ جورا چھِ بِہِتھ۔ یہِ ہسا یِمو چھُنہٕ کِہیٖنۍ کٲمہ پٲمہ، یا اورٕ کٲمہ پٲمہ کٔرِتھ۔ اَتہِ چھِ چاے تیار، اَتہِ چھَنہٕ چاے تیار کِہیٖنۍ، اَتہِ چھُ بَتہٕ رَننَے۔ تُہۍ ٲسِو توسہٕ کَتان۔ گوٚو اَتہِ تہِ آو، گوٚو تُہۍ ٲسِو توسہٕ کَتان، گوٚو سٲنِس گَرَس سۭتۍ تہِ چھُ سمٲجی حِساب اَتھ توسَس سۭتۍ واٹھ اَمہِ لحاظہٕ۔ أسۍ کَرو نہٕ وۄنۍ زیادٕ اَتھ بارَس منٛز کَتھ کینٛہہ، اَسہِ چھِ کَرٕنۍ توسہٕ مٲدانٕچ کَتھ۔ اَتھ کیٛازِ پیوٚو ناو توسہٕ مٲدان؟ یہِ کَپرٕ چھُ، یہِ چھُنہ کَپرُک قٕسٕم، ہُہ چھُ مٲدان۔ أتھۍ کیٛازِ پیوٚو کٔشیٖرِ منٛز؟ کٔشیٖرِ ہٕنٛدۍ مٲدان چھِ اَکُے مٲدان ما چھُ؟ شُمار روٚستُے مٲدان چھِ، یِم نہٕ اَسہِ وَنے چھِ۔ مگر أتھۍ مٲدانَس کیٛازِ پیوٚو توسہٕ مٲدان ناو؟ اَتھ آسہِ کینٛہہ نَتہٕ کینٛہہ وجہ۔ کیٛازِ فی کانٛہہ ناو یُس چھُ بشیٖر صٲب، تَتھ چھُ پَنُن پَس منظر۔ خواہ گامَن ہٕنٛدۍ ناو چھِ، خواہ شہرَن ہٕنٛدۍ ناو چھِ، خواہ جنٛگلَن ہٕنٛدۍ ناو چھِ، خواہ کُنہِ تہِ چیٖزَن ہٕنٛدۍ ناو چھِ، سِنِکۍ ناو چھِ، کُنہِ تہِ چیٖزٕکۍ، اَتھ چھُ پَس منظر پٔتۍ کِنۍ، اَتھ چھُ تَمِچ حِساب آسان کیٛاہ تام، پَتہٕ چھُ پٮ۪وان تٔتھۍ تَمیُک اَتھ ناو۔ سُے وَنان آسہِ ییٚتٮ۪ن تہِ کینٛہہ نَتہٕ کینٛہہ۔ حضرت، اَسہِ چھُ اَکھ ذہن آسان، اَکھ سوال آسان، اَکہِ آیہِ آسان، تہٕ مگر تُہۍ چھِو وٕچھان کہِ پَتہٕ ییٚلہِ اَتھ چھِ وَنان سُہ کھرکھلَس نہ سُہ پوس والُن۔ تہٕ ییٚتٮ۪تھ ییٚلہِ أسۍ وٕچھو، مگر ییٚلہِ کَتھ برٛونٛہہ کُن مولانا صٲبٕنۍ چھےٚ یِوان، پَتہٕ چھِ أسۍ تہِ سَنان کہِ واقعی چھُ پوٚز، اَتھ پٮ۪ٹھَے اوس سَنُن۔ تہٕ توسہٕ مٲدان چھُ عام لفظ، زَنٮ۪ن تہِ پَتہ، مۄہنوٮ۪ن تہِ، شُرٮ۪ن تہِ پَتہ توسہٕ مٲدان، بیٚیہِ پرٛون اَکھ لفظ اَکھ۔ تہٕ مگر ییٚتٮ۪تھ آیہِ اَتھ وضاحت توسہٕ تہٕ تَمہِ پَتہٕ مٲدان، بظٲہِر چھُنہٕ رَلان کینٛہہ، بظٲہِر چھُنہٕ باسان کِہیٖنۍ۔ تہٕ مےٚ باسان، اگر أسۍ أکِس أکِس لفظس پٮ۪ٹھ کَتھ کَرو، تہٕ اَسہِ گوٚژھ یَتھ ٹایما آسُن، تہٕ أسۍ کَڑہاو اَتھ پوٗرٕ پٲٹھۍ واش۔ وۄنۍ أسۍ چھِ سۄچرَس منٛز ییٚتٮ۪ن کَران، کیٛازِ سٲنۍ سامعیٖن حضرات، تِم تہِ چھِنہٕ تھکان پَتہٕ بوٗزِتھ۔ بہٕ حظ وَنہٕ، اَتھ کیٛازِ چھُ وۄنۍ ناو؟ اَتھ چھِ وَنان وجہ تسمیت۔ وجہ تسمیت، یعنی کُنہِ چیٖزُک ناو کیٛازِ چھُ؟ کیٛازِ چھُ؟ وجہ تسمیت۔ أسۍ کرو وۄنۍ پیش کینٛہہ لفظ وجہ تسمیہ، تہٕ اَتھ مٲدانَس کیٛازِ پیوٚو ناو توسہٕ مٲدان؟ یہِ گوٚو وجہ تسمیہ۔ اَتھ پٮ۪ٹھ پیٚیہِ مےٚ اَکھ تھوڑا پننہِ زندگی ہُنٛد اَکھ واقعہ یاد، یُس بوزُن لایق چھُ۔ مےٚ حظ چھُ دٔہمہِ ہُنٛد امتحان دیُتمُت۔ غریٖبی ہُنٛد اوس تِمن دۄہن سارنٕے انتہا تہٕ اَسہِ اوس زیادَے۔ زیادَے پَہمَتھ۔ تِمن دۄہن ٲسۍ سودا اَنان، یا تہٕ آسان تِم پونٛسہٕ، 2 پونٛسہٕ، 3 پونٛسہٕ تہٕ ژونہِ گٔیے واریاہ کینٛہہ تہٕ 8 آنہٕ گٔیے تھوٚد ییٚمِس أمیٖر آسہِ۔ خاص سُہ چاے ٲس آسان اَنٕنۍ، لیٚدٕر ٲس اَنان اَنٕنۍ، یِمَے بازرٕ نوٗنہٕ اوس اَنُن یا ژۄچہِ بوٚر یا بیٚیہِ کانٛہہ، یہِ ٲس یِوان اَننہٕ، یہِ ہسا یہِ پونٛسَن منٛز۔ کٲشِر پٲٹھۍ 1 پونٛسہٕ، 2 پونٛسہٕ اَن سا چاے۔ اَسہِ حظ اوس ییٚتہِ وُترِہلَس منٛز زٕ وان، تِم ٲسۍ بَٹَن ہِنٛدۍ دۄنوَے۔ أکِس اوس ناو دوٲکی ناتھ، سُہ اوس اَسہِ ہمسایہِ تٔتی سٲنِسٕے محلَس منٛز۔ تَتھ چھُ وُنہِ تہِ ناو سُے وَنان منٛزٕ منٛزٕ أسۍ۔ بیٛاکھ اوس شیخ محلَس منٛز امبرناتھ۔ تٔمِس اوس کپرٕ تہِ کٕنُن تہٕ کِریان تہِ۔ ییٚمِس دوارکا ناتھَس اوس کِریانٕے یوت۔ یہِ اوس پانٛژَن ٲٹھَن گامَن ہُنٛد دُکان۔ یعنی اَتٮ۪ن اوس نہٕ ؤترِ یوت سودا نِوان کینٛہہ۔ مقام سون، برٛیل ویل وغٲرٕ یِم زَن ہمسایہِ گام ٲسۍ، تِم ٲسۍ نِوان اَتٮ۪تھ سودا۔ تَمہِ ساتَن ٲسۍ نہٕ لِفافہٕ کینٛہہ، یِتھ پٲٹھۍ آز چھِ اَنان سودا لِفافَن منٛز، یا تِم موم جامٕکۍ لِفافہٕ چھِ، یا بیٚیہِ کینٛہہ تِم کپرٕکۍ لِفافہٕ چھِ۔ تِمَن دۄہَن ٲسۍ ریٚدی کاکَذ، یِم ٲسۍ آسان ریٚدی گٔمٕتۍ، پَرۍمٕتٮ۪ن لیکھمٕتٮ۪ن، تِم ٲسۍ پَتہٕ دِوان وان وٲلِس، کیٛازِ غریٖبی ٲسۍ نا، تورٕ ٲسۍ أسۍ ہٮ۪وان کینٛہہ نَتہٕ کینٛہہ، مِلہِ چٲٹۍ یا آنہٕ زٕ ترٛےٚ، تہٕ اوس سُہ کٕنان یِمنٕے ریٚدی کاغذن منٛز۔ مگر یِم چھِنہ کاپی ورق، یِمن ما واتہِ ہے زیادٕ۔ اگر وۄنۍ معموٗلی اوس اَنُن ڈبل پونٛسَس لیٚدرِ پیوٗنٛت یا کینٛہہ، سُہ اوس دِوان یہِ اَتھ۔ اگر وۄنۍ چاے آسہِ ہے اَنٕنۍ، تَمہِ خٲطرٕ اوس أمِس وان وٲلِس آسان اخبار۔ اخبار اوس اَنان سُہ شہرٕ، تہٕ اخبارَس منٛز اوس سُہ دِوان چایہِ۔ پاو اوس نہٕ اَنان کانٛہہ یِکوَٹہٕ۔ اوٚڑ چھٹانٛگ، چھٹانٛگ گٔیو بوٚڑ۔ تہٕ اَسہِ حظ أنۍ اَکہِ دۄہ أمِس بَٹَس نِش چاے، یِہوٚے نا ہوٚچھ چاے، نُن چاے حظ۔ أتھۍ اخبار ورقَس منٛز دِژ أمۍ۔ خبر ژونی أنیا، دۄن پونٛسَن أنیا، پونٛڈَس أنیا، تہٕ مان تہٕ اوٚڑ چھٹانٛگا ہیوٗ آسہِ ہے۔ کیٛازِ ہُتھ کاپی ورقَس ما واتہِ چایہِ چھٹانٛگ یا اَڑپاو۔ تہٕ ییٚلہِ حظ اَسہِ أنۍ یہِ، مےٚ اوس نہٕ میٹرِک دیُتمُت۔ وۄتھان اوس کَم زیادٕ یہِ اخبار ورق، پخبار ورق۔ یہِ پھِر اَسہِ وارِ منٛز یہِ چاے، وارٮ۪ن منٛز ٲس آسان۔ آز چھِ کِلوَن منٛز یِوان چاے، أڑۍ چھِ اَنان ٹھیلَے۔ تَمہِ ساتہٕ ٲسۍ اَنان کاغذَس منٛز گٔنٛڈِتھ یہِ چاے۔ اگر شہرٕ وۄنۍ چاے اَنہِ ہے کانٛہہ، سُہ اوس نِوان کپر ژادر۔ پَتہٕ اوس کپر ژادرِ منٛز کوٗنَس منٛز گنٛڈان یہِ سودا تہٕ اَنان اوس کپر ژادرِ منٛز یورَے والان، تَتہِ کَتھ منٛز اَنہِ ہے سودا۔ تہٕ ییٚتہِ وۄنۍ لوکَل وانَس پٮ۪ٹھ اوس اَنُن، سُہ اوس دِوان تٔمِس تٔتی اخبارَس منٛز یہِ کاغذ ورقَس، پھُٹُل حظ۔ ییٚلہِ حظ یہِ چاے اَسہِ وارِ منٛز ترٛٲو، بہٕ چھُس أتی، اَسہِ اوس أتی دامبُر تہِ أتی چھُس بہٕ تہٕ یہِ کاکد ورق تُل مےٚ، یہِ اخبار ورق۔ اَتھ ہسا توسہٕ مٲدانٕچ دٔلیٖل لیکھِتھ۔ توسہٕ مٲدانَس کیٛازِ چھِ وَنان توسہٕ مٲدان؟ ویٖٹھ پٲٹھۍ اوس وۄتھان وۄنۍ مےٚ، یہِ چھُنہ اُردو پٲٹھی۔ اَتھ حظ چھِ یہِ دٔلیٖل لیکھان۔ یہِ اوس اخبار ورقَس پٮ۪ٹھ لیکھِتھ۔ تَمہِ ساتہٕ یُس بہٕ وَنان، آز برونٛہہ 70 منٛز چھُ مےٚ میٹرِک دیُتمُت۔ 70، 30 گٔے 30، بیٚیہِ گٔے 50۔ 55 ؤری۔ یِم گٔے 55 ؤری۔ تہٕ اَتھ منٛز حظ چھُ لیکھان کہِ واریاہ ساسہٕ بوٚد ؤری برونٛہہ ہسا اوس، ییٚلہِ کٔشیٖرِ طوٗفانِ نوح تہِ آو، کشپ ریشی سٕنٛدِ وقتٕچ دٔلیٖل چھےٚ، ییٚلہِ نہٕ یہِ آبٕے آب اوس۔ اَمہِ ساتہٕ ہسا اوس یہِ ٹوٗرِسٹ رِزاٹ، یہِ کٔشیٖرِ سۭتۍ۔ ناوَن منٛز ہسا ٲسۍ بیروٗنی لوٗکھ یِوان، یور یِوان۔ تہٕ پتہٕ ییٚلہِ ناو آسہِ ٹھہراوٕنۍ، یہِ ما ٹھہرِ سٲرسٕے آبَس پٮ۪ٹھ، اَتھ چھُ آسان گنٛڈ کَرُن کُنہِ جایہِ۔ یِتھ پٲٹھۍ وٕنکیٚس تہِ ڈَلَس منٛز ناوٕ چھےٚ، پرٛٮ۪تھ کٲنٛسہِ چھُ ناوِ ییٚتٮ۪ن سُہ ٹِکِل ہیوٗ، پَتہٕ چھُ آسان تَتھ رَزٕ گٔنٛڈِتھ، اَدٕ روزِ سُہ، پَتہٕ چھُ سُہ کوٚت گژھِ، کوٚت گژھِ، ناو ما ژَلہِ کُن۔ اگر یہِ یِتھَے پٲٹھۍ تھاوِ یَلَے، سُہ گوٚو تیٚلہِ یَلہٕ چاروٲے ہیوٗ، یہِ نَژِ تہٕ خبر کَپٲرۍ گژھِ۔ یِتھَے پٲٹھۍ چھِ تَمہِ ساتہٕ یِم بیروٗنی مُلکَن ہٕنٛدۍ لوٗکھ ٲسۍ یِوان، تِم ٲسۍ ناوَن منٛز ییٚتہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ گژھان۔ پَتہٕ چھِ تِمَن ناوٕ گنٛڈنٕچَن جایَن چھِ وُنہِ تہِ بٔڑٮ۪ن پَلَن ٲسِکھ کٔرمٕتۍ زَدٕ۔ تِمَن منٛز اوس شِستٕرِ کٔڑۍ بٔرِتھ۔ ناو ٲس یِوان تِمنٕے گنٛڈنہٕ۔ ییٚلہِ شُپین علاقَس کُن گژھو، تَپٲرۍ تہِ چھِ یِم بٔڑۍ بٔڑۍ پَل، تِمَن منٛز چھُ وُنکیٚس تہِ آسان تِمَن زَدٕ کٔرِتھ تہٕ تِم شِستٕر۔ ییٚلہِ أسۍ توسہٕ مٲدان گژھان چھِ، مےٚ چھُنہٕ وُچھمُت پانہٕ کینٛہہ، مگر پہلیو تہِ ووٚن، یِم تور گٔے تِمو تہِ ووٚن، اَسہِ تہِ ہسا چھِ کینٛہہ پَل وُچھمُت، تَتھ پَلَس چھِ وَنان نَکوٲرۍ پَل۔ تِمَن ہسا چھِ یِتھی سوراخ کٔرِتھ، تَتھ ہسا چھِ شِستٕر گٔنٛڈِتھ، تہٕ تَتھ منٛز ہسا چھِ تِم ناوٕ آسمَژٕ یِوان گنٛڈنہٕ۔ گوٚو، آمد رفت اوس، مگر کَمہِ حِسابہٕ؟ ناوَن ہٕنٛدِ ذٔریعہٕ۔ تہٕ بیٚیہِ ٲسۍ یِوان نیٚبرِم مُلک، نیٚبرِم مُلک دۄن ترٛٮ۪ن رٮ۪تَن یہِ جبہٕ رَچھنہِ یور۔ ژھاوٕلۍ، تیٖر وغٲرٕ۔ تہٕ ٲسۍ یِمَن ڈَکرٮ۪ن، ڈَکرٮ۪ن ما اوس آب؟ آب اوس یَتھ پاتھلِس سٲرسٕے، ڈَکرِ آسہٕ یَلَے۔ تہٕ ستمبرَس، لگ بگ ستمبر اگستَس منٛز ٲسۍ تِم گژھان واپس۔ اپریل مے یَس منٛز ٲسۍ یِوان، أکِس دۄن رٮ۪تَن، دۄن ترٛٮ۪ن رٮ۪تَن ٲسۍ تِم روزان ییٚتہِ۔ تہٕ تِم کَمہِ قٕسمٕکۍ ژھاوٕلۍ آسان نیٚبرِمٮ۪ن مُلکَن ہٕنٛدۍ؟ اَسہِ کٔر وۄنۍ لداخ چہِ ژھاوجہِ ہٕنٛز کَتھ، سۄ چھِ سٲنۍ کٔشیٖر۔ چھا کٔشیٖرِ ہُنٛد اَکھ حِصہٕ اَکھ۔ تَتھ چھِ وَنان پشمیٖن۔ لداخ چہِ ژھاوجہِ۔ یہِ چھِ کٲشِر ژھاوج۔ یہِ چھَنہٕ أسۍ وَنو نہٕ بیروٗنی ما چھے، یہِ چھِ کٲشِر۔ مگر أسۍ چھِ کَران کَتھ، ییٚلہِ نیٚبرِم مُلک آسان پَنٕنۍ تِم جبہٕ اَنہٕ ہَن رَچھنہِ، تِم آسان خبر کَمہِ قٕسمٕکۍ تِہُنٛد یہِ ییر، تٔتھۍ چھُ اوسمُت یہِ توسہٕ بنان۔ یُس یہِ توسہٕ مٲدان چھُ، اَتٮ۪ن چھُ ٲسمٕژ مِل اَمِچ۔ یِتھ پٲٹھۍ أسۍ وَنو کُنہِ کارخانَس مِل یا کارخانہٕ، اَتٮ۪ن چھِ ٲسمٕتۍ بناوان یہِ توسہٕ۔ پَتہٕ چھُ تٔتھۍ وجہَس پٮ۪ٹھ اَتھ تھوٚومُت ناو توسہٕ مٲدان۔ اَتہِ پٮ۪ٹھ چھُ اوسمُت سپلاے گژھان یہِ بیروٗنی مُلکَن یِمنٕے ناوَن ہٕنٛدِ ذٔریعہٕ۔ تہٕ یہِ چھُ اَتھ وجہ تسمیہ۔ تہٕ بیٚیہِ چھُ بذاتِ خود یُس یہِ لفظ چھُ، ییٚلہِ أسۍ وَنان چھِ توسہٕ، توسہٕ تہٕ مٲدان، مٲدان چھُ انڈرسٹوڈ، یہِ چھُ سمجھتھٕے، یہِ گوٚو مٲدان، گوٚو مٲدان، سُہ چھُ وسیع مٲدان۔ مگر توسَس ییٚلہِ بہٕ وٕچھان چھُس، بہٕ وَنہٕ پَنٕنۍ، یہِ چھُ مےٚ سۭتۍ کَتھٕ کَران، مگر آواز چھَس نہٕ اَتھ کینٛہہ۔ اَتھ چھِ وَنان بزبانہِ حال۔ ادبس اندر چھِ وَنان، یعنی دِلہٕ سۭتۍ چھُ یہِ مےٚ سۭتۍ کَتھ کَران کہِ اے مےٚ کُن وٕچھن والیا، بہٕ وَنہٕ پَنٕنۍ دٔلیٖل۔ ژٕ کیٛاہ وٕچھان چھُکھ مےٚ؟ بہٕ اوسُس اَکہِ ساتہٕ أکِس مِلہِ منٛز چانہِ یَتھ کٔشیٖرِ منٛز، یَتھ ژٕ وٕنکیٚس توسہٕ مٲدان وَنان چھُکھ۔ بہٕ نہ چھُس نہٕ ژھوٚرُے توسہٕ مٲدان کینٛہہ، بہٕ چھَس اَکہِ وقتُک اَکھ کارخانہٕ۔ ساسہٕ بوٚد ؤری برونٛہہ یۄس سپلاے ٲس کران یہِ توسہٕ کپُر بیروٗنی مُلکن۔ یہِ چھُ مےٚ بذاتِ خود بزبانہِ حال وَنان۔ یِتھ پٲٹھۍ شٲعر چھُ کَتھٕ کران پوشن سۭتۍ، آبس سۭتۍ، چھےٚ نا؟ پتہٕ وَنان اورٕ تہِ جواب۔ یِتھ پٲٹھۍ اَسہِ سۄچھ صٲبن ووٚن، یہِ ہسا یہِ دوٚپنم تہٕ دَپیومَس تہٕ دوٚپنم، چھُنہ؟ یا اقبال صٲبن چھُ، تِتھے پٲٹھۍ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانس، ییٚمِس یُس وَرٕ سَزِ تہٕ سَنہِ، یہِ توسہٕ چھُ مےٚ سۭتۍ کَتھ کران۔ یہِ چھُ مےٚ یِہوٚے ہسٹری وَنان، یۄس مےٚ 50 ؤری برونٛہہ اخبار ورقہٕ پٮ۪ٹھ پٔر، مگر بہٕ ما اوسُس تَمہِ ساتہٕ بالغ تیوٗت۔ اخبار ما چھُ مےٚ پتہ، اخبار کیٛاہ گوٚو، یہِ کَمہِ اخبارُک چھُ، کٔمۍ چھُ لیوٚکھمُت، مےٚ پوٚر ورقہ۔ آز ییٚمہِ ساتہٕ ژےٚ یہِ سوال کوٚرُتھ مےٚ وُنۍ کہِ توسہٕ مٲدانَس مُتعلِق کر سا ژٕ کَتھ، مےٚ پیٚیہِ 50 ؤری برونٛہہ کَتھ یاد کہِ تَمہِ ساتہٕ مےٚ اخبار ورقَس منٛز وُچھ ییٚمِچ وجہ تسمیہ۔ تہٕ یہِ گٔے اَکھ دٔلیٖل۔ بیٛاکھ دٔلیٖل چھُس بہٕ پَنٕنۍ تجرُبہٕ کران، مےٚ سۭتۍ چھُ یہِ کَتھ کران، بہٕ چھُس حلفن وَنان کہِ یہِ چھُ مےٚ وَنان یہِ توسہٕ مٲدان کہِ بہٕ نہ چھُس نہٕ صرف توسہٕ مٲدان۔ سورُے مٲدان۔ چاروٲے رچھنہٕ خٲطرٕ تور چھِنہ نِوان یِم وٕنکیٚس تہِ پٔہلۍ وٲلۍ یا ٹوٗرِسٹ رِزاٹ، نہ، بہٕ چھُس اَکہِ وقتُک اَکھ بوٚڑ بارٕ مرکز روٗزمُت توسہٕ بناونٕچ۔ تہٕ میانہِ ییٚمہِ مٲدانہٕ پٮ۪ٹھ اوس یہِ توسہٕ کپرٕ سپلاے گژھان بیروٗنی مُلکن۔ اے کٲشریا، بہٕ چھُسے سُے توسہٕ مٲدان۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ کَتھ توسہٕ مٲدان تہٕ اَتھ درٛایہِ اَصٕل پٲٹھۍ وَتھ۔ تہٕ ییٚلہِ أسۍ وٕچھان چھِ، تۄہہِ آسہِ بوٗزمُت تہِ واریاہو تۄہہِ منٛزٕ، تہٕ مےٚ تہِ چھُ بوٗزمُت۔ اَتھ توسہٕ مٲدانَس ہیٚرِ ییٚلہِ أسۍ وٕچھان چھِ، تہٕ ییٚتٮ۪تھ أسۍ چوٗکۍ تہِ چھِ اَسہِ کُنہِ جایہِ گژھان اَتہِ نظرِ، نُنہٕ وَن چھُ گژھان نظرِ۔ تہٕ ییٚلہِ أسۍ ژھوٚٹِس منٛز وَنو، واریاہ جایہِ چھِ اَسہِ اَتہِ نظرِ گژھان۔ تہٕ ییٚلہِ أسۍ ژھوٚٹِس منٛز وَنو، تیٚلہِ مٲنۍ تو یہِ رازدٲنیا ہِش، یِتھ پٲٹھۍ وٕنکیٚس سرینگر اَسہِ رازدٲنی چھِ ییٚمہِ کٔشیٖرِ ہِنٛز، تہٕ رازدٲنیا ہِش چھےٚ ٲسمٕژ یہِ۔ بشیٖر صٲب، ژےٚ پوٚوُتھ یاد نُنہٕ وَن، اوٚتتھٕے بہٕ واتہٕ ہا پانہٕ تہِ، مگر مہربٲنی چھِ، ژٕ چھُکھ زیٖرکھ، اللہ تعالیٰ ہن پٲدٕ کوٚرمُت۔ یہِ چھُ اکھ توٲریٖخی پہلو اَتھ، چھُنہ؟ بیٛاکھ توٲریٖخی پہلو چھُ اَتھ، یُس یہِ نُنہٕ وَن أسۍ وَنان۔ تَتہِ چھِ اَکھ جاے اَتھ توسہٕ مٲدانَس منٛز، تَتھ جایہِ چھِ وَنان نُنہٕ وَن۔ مگر اَصلی چھُ اَتھ وَنان نُنہٕ وان۔ نُنہٕ وان۔ وان چھُنہ کٲشُر لفظ؟ دُکان یَتھ وَنو أسۍ۔ دُکان چھُ لۄکُٹ تہِ آسان۔ چھُنہ؟ اَتھ تہِ وَنو دُکان۔ مگر دُکان چھُ آسان بوٚڑ دُکان، ییٚتٮ۪ن سٲرسٕے مُلکَس چھُ سپلاے گژھان۔ تَتھ چھُ ہیٚرِ تہِ سودا، بۄنہٕ تہِ سودا، بۄنہٕ۔ نُنہٕ وان۔ یہِ أکِس جنگلس منٛز۔ دٔلیٖل چھِ نوٗنس تہٕ اَتھ کیٛاہ کٲم چھِ؟ تہٕ وانس، دۄنوَے لفظ چھِنہ کیٛاہ تام وَنان۔ نوٗن تہِ وَنان کیٛاہ تام، وان تہِ وَنان کیٛاہ تام۔ ہُپٲرۍ چھُ مٲدان۔ مےٚ باسان نُنہٕ درٛاگ یُس کٔشیٖرِ منٛز اوس، نُنہٕ، ییٚتہِ چھِ کٔشیٖرِ منٛز ہسٹری نُنہٕ درٛاگ چھُ اَسہِ۔ ییٚتہِ چھُنہٕ نوٗن وۄپدان کٔشیٖرِ منٛز کینٛہہ۔ تَمہِ ساتہٕ اوس نہٕ ہِندُستٲنۍ نوٗن تہِ کینٛہہ۔ تہٕ ییٚمہِ ساتہٕ أسۍ علمدارِ کشمیر سُنٛد واقعہ پران چھِ، یہِ زاے نامہٕ، تَمہِ ساتہٕ تہِ چھُ نُنہٕ درٛاگ اوسمُت۔ تہٕ پَتہٕ چھِ ٲسمٕتۍ سٲنۍ کٲشِرۍ گژھان تقریٖباً جوٗنَس منٛز، جُلَیَس منٛز۔ جُلَے، اگست، سپتمبر، ترٛٮ۪ن رٮ۪تَن ٲسۍ یِم نوٗن تاران اَپارِ۔ لاہورَس۔ لاہور۔ کیٛازِ پَتہٕ اوس نا شیٖن پٮ۪وان۔ یِم ٲسۍ تاران ییٚمِس ییٚمِس ہٮ۪کَتھ آسہِ ہے۔ کانٛہہ اوس تاران 10 کِلوٗ تَتہِ پٮ۪ٹھ، کانٛہہ اوس تاران أڑ بُہٕرۍ، کانٛہہ کویِنٹل تارِ نہٕ کانٛہہ، مطلب ژور ترٛکھ پانٛژھ، کانٛہہ اوس نیران زٕ زٕ بٲژ گرِ۔ بلکہِ چھُ علمدار سٕنٛدِ وقتہٕ منٛز اکھ رئیس اکھ اوسمُت، یُس تَمہِ وقتُک، ییٚمِس 18 مٔہنی ٲسۍ، طلبہٕ مٔہنی۔ تہٕ یہِ ہسا یہِ، تٔمِس چھُ ناو محسن علاے۔ محسن علاے۔ تٔمۍ ٲسۍ سوٗزمٕتۍ 16 مٔہنی نوٗنَس۔ دوٚپُن، یِم چھِ مےٚ طلبہٕ مٔہنی، تام اَنَن نوٗن۔ یُتھُے تِم نوٗن اَننہِ گٔے، ستمبرَس منٛز لوٚگ شیٖن پیٚنہِ کٔشیٖرِ منٛز۔ ہُپٲرۍ ٲسۍ سَزو وُلو۔ سَزولو کوٚڑ آرڈر گورمٮ۪نٛٹَن دانٮ۪س، یُس نہٕ سا ؤلۍ ؤلۍ دانہِ لونہِ، سُہ ہسا یی جیل بَرنہٕ۔ ہُمِس چھِنہ مٔہنی گٔمٕتۍ اَپور۔ تہٕ یہِ چھِ زیٖٹھ دٔلیٖل اَکھ۔ پَتہٕ ییٚلہِ نہٕ تٔمِس کٕہٕنۍ موہنیوٗ بَنیو، دوٚپُن، توتہِ گوٚژھ مےٚ اَکھ موہنیوٗ بَنُن۔ بہٕ دَپہٕ ہا، ییٚلہِ مےٚ کانٛہہ یی ہے چپرٲسۍ پٲٹھۍ، بہٕ دَپَس، ہُہ کیٛاہ لَگان چھِ چلان۔ تَمہِ ساتہٕ نیوٗکھ پَتہٕ حضرت علمدار کشمیٖر، یہِ اوس تَمہِ ساتہٕ جوان وطن پھیران، تٔمۍ نیوٗ پَتہٕ یِہوٚے۔ سۄ تَتہِ کیٛاہ گوٚو پَتہٕ تٕہٕنٛدِس دانہِ لوننہٕ سۭتۍ، مگر اَسہِ چھُنہٕ توٚتَتھ گژھُن کینٛہہ۔ وَنُن چھُ کہِ محسن علٲیی سٕنٛدۍ 16 مٔہنی ٲسۍ گٔمٕتۍ نوٗن اَننہِ۔ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ نہٕ کُنہِ کامہِ ٲسۍ گژھان، برٛونٛہہ ٲسۍ جنٛگل گژھان أسۍ۔ ژےٚ چھے نہٕ بشیٖر احمد پتہ کینٛہہ، اگر کٲنٛسہِ نۄشہِ ژور آسہٕ، یہِ اوس ژورن نۄشن سوزان۔ وٕنکیٚس چھِ أسۍ گاسہٕ انان وُڈٕر یا دانہِ، ییٚمِس زٕ نۄشہِ چھِ دۄنوٕنۍ دپان۔ کٲنٛسہِ چھُ آسان اکُے نۄش، کٲنٛسہِ چھُنہٕ آسان کینٛہہ، یہِ چھُ بیٚیِس مٔزوٗرس دپان، "ژٕ گژھ سا۔" یِتھے پٲٹھۍ ٲسۍ یوٗت ییٚمہِ ساتہٕ تمہِ ساتہٕ واتُن اوس کُنہِ گرس مٔہنِین ہُنٛد ذٔریعہٕ، یہِ اوس انناوان تِمن اَتھِ نوٗن، بتہٕ اوس ؤریَس، بلکہِ اوس کٕنان تہِ کانٛہہ۔ ییٚمِس نوٗن سٮ۪ٹھاہ آسہِ ہے، یہِ اوس پَتہٕ کٕنان تہِ، یہِ اوس اَکھ تُجارتٕے پَتہٕ۔ تہٕ اَتٮ۪ن چھُ اوسمُت، یہِ چھُ وَتھ اَکھ، یُس یہِ توسہٕ مٲدان چھُ، تَمِچ ذِکِر کَرو أسۍ پَتہٕ۔ اَتہِ پٮ۪ٹھ لاہور پٮ۪ٹھ ییٚلہِ نوٗن اوس یِوان اور اَننہٕ، اَتٮ۪ن اوسُکھ گاٹھ اَکھ بَنومُت۔ توٚملہٕ گاٹھ چھُنہ، گاٹھ چھِنہ پَتہٕ پٮ۪ٹھ آمٕتۍ۔ پَتہٕ چھِ گاٹھٕ پٮ۪ٹھ ہورٕ چھِ سَپلاے گژھان گاٹھَس پٮ۪ٹھ۔ یِتھ پٲٹھۍ سٹور وَنو أسۍ۔ وٕنکیٚس وَنو أسۍ سٹور، یِتھ پٲٹھۍ لداخ خٲطرٕ چھِ سٹور وَندَس۔ یِم پہٲڑی علاقن یُس زن یُس سون یہِ کشتواڑ پشتواڑ کِنۍ چھُ اپٲرۍ یِم علاقہٕ کینٛہہ، یا چھُ واڑوَن، تہٕ تَتھ چھِ وَنان واڑوَن، ہا، تَپٲرۍ۔ تَتہِ چھُنہ برونٛٹھٕے یِوان سٹاک کرنہٕ۔ یِتھَے پٲٹھۍ چھُ اوسمُت اَتہِ بیٛاکھ اَکھ بوٚڑ بارٕ سٹور، نوٗنہٕ سٹور۔ پَتہٕ ٲسۍ أڑۍ کٲشِرۍ گژھان توسہٕ مٲدانٕے، تِم ٲسۍ تَتی پٮ۪ٹھ اَنان۔ تہٕ یِم وۄنۍ اَپارِ ٲسۍ اَنان، تِمَن اوس نہٕ قۭمَتھ پٮ۪وان کینٛہہ، اَتٮ۪ن آسہِ ہے تھوڑا بہت پونٛسہٕ پٮ۪وان گاٹھ حِسابہٕ۔ اَتھ ٲسۍ وَنان نُنہٕ وان۔ گوٚو، اَتٮ۪ن چھُ نوٗنُک اَکھ گاٹھ اوسمُت۔ یہِ چھُ بیٛاکھ توٲریٖخی پہلوٗ اَتھ، چھُنہ؟ ہُہ توسہٕ مٲدانُک گٔیَس اَکھ۔ بیٛاکھ جاے حظ چھِ اَتٮ۪تھ، بشیٖر صٲب، چوٗکۍ، یۄس ژےٚ ووٚنُتھ۔ چوٗکۍ تہٕ توسہٕ مٲدان، یہِ چھُنہٕ رَلٲنی۔ ما چھُ رَلٲنی۔ چوٗکۍ چھُ شہرَن منٛز آسان، قصبن منٛز آسان۔ چوٗکۍ چھِ وَنان أسۍ تھانَس، لۄکٹِس مۄکٹِس تھانَس تہِ۔ چوٗکۍ چھِ وَنان تَتٮ۪ن، ییٚتٮ۪ن تلٲشی یِوان چھِ کرنہٕ گاڑِ منٛز، تہٕ برونٛہہ ٲس یِوان یِمن جایَن تلٲشی کرنہٕ، کٲنٛسہِ ما چھُ برونٛہہ نہ برونٛہہ شہر، کٲشُر توٚمُل ما وول کٲنٛسہِ شہر، کۄکُر ما چھُ کٲنٛسہِ شہر، بٹہٕ مالہِ ییٚتٮ۪ن ٲس سۄ بیٚمنہِ ٲس اَکھ چوٗکۍ، اَمہِ قٕسمٕچ چُنٛگی یَتھ وَنان چھِ۔ اَتٮ۪ن کۄس چُنٛگی؟ اورٕ کَم ٲسۍ یِوان تہٕ یورٕ کَم ٲسۍ گژھان۔ اَمیُک معنی چھُ تَران، ییٚتٮ۪ن چوٗکۍ ٲس لاہور پٮ۪ٹھٕ یا بیروٗنی مُلکو پٮ۪ٹھٕ ٲسۍ یور تَران خلق، یور ٲسۍ اَتٮ۪ن ٲسۍ کران تلٲشی۔ یِتھ پٲٹھۍ آز چھِ کران تلٲشی۔ گوٚو چوٗکۍ ییٚتٮ۪تھ آسہِ، یہِ چھُنہ شہر اوسمُت۔ بیٛاکھ جاے یۄس چھِ بشیٖر صٲب، اَتھ منٛز تَتھ چھِ شہرٕے وَنان۔ تَتھ چھِ شہر وَنان۔ توسہٕ مٲدان تہٕ شہر لفظ کیٛاہ؟ گوٚو کیٛاہ تام چھےٚ۔ گوٚو یُس یہِ شہر جاے چھےٚ تَتٮ۪تھ، یہِ چھِنہ کَتھٕ کران۔ بہٕ زبانہِ حال کہِ بہٕ نہ چھُس نہٕ ژھٔڑٕے زٔمیٖن ییٚتٮ۪تھ کینٛہہ۔ بہٕ ہا چھَس ٲسمٕژ اَکہِ وقتہٕ شہر۔ یہِ چوکہِ ہٕنٛز یۄس زٔمیٖن وٕنکیٚس تہِ تَتہِ موٗجوٗد چھےٚ تہٕ وٕنکیٚس تہِ یِہوٚے ناو۔ یِہوٚے ناو چھُ وٕنکیٚس تہِ تَتھ یِوان۔ یہِ تہِ چھِ کَتھٕ کران۔ نُنہٕ وان تہِ چھُ کَتھٕ کران۔ تہٕ سورُے توسہٕ مٲدان تہِ چھُ کَتھٕ کران۔ بیٛاکھ جاے یۄس چھِ تَتہِ ہٮ۪نٛدوٮ۪نٛد ڈار۔ تَتھ چھِ وَنان ہٮ۪نٛدوٮ۪نٛد ڈوٗر وٕنکیٚس۔ ڈوٗر، یہِ چھُ اَصلی ڈار۔ یِتھ پٲٹھۍ یہِ ہسا یہِ مکاے ڈار چھُ، دان ڈار۔ تَتھ منٛز چھِ ہٮ۪نٛدوٮ۪نٛد ٲسمٕتۍ تَتہِ بَلان۔ تہٕ بلکہِ کٔر مےٚ راتھ راتھٕے أکِس پٲلِس سۭتۍ کَتھ، دوٚپُن، یُس یہِ ہٮ۪نٛدوٮ۪نٛد ڈوٗر چھُ، تَتہِ چھِ اَسہِ آسان تیٖر۔ تَتہِ حظ چھِ زَن وٕنکیٚس تہِ وٲیِتھ سُہ زٔمیٖن۔ یعنی یِتھ پٲٹھۍ ییٚلہِ زٔمیٖن چھُ وایان، پَتہٕ چھِ تِم ڈِبرٕ کھسان، پَلہٕ ہی ہیوٚر کُن۔ دوٚپُن، تِتھَے پٲٹھۍ چھُ، بیٚیہِ حظ چھِ تَتٮ۪ن کھۄر سَنان۔ تَتہِ حظ چھُنہٕ زیادٕ بار پٮ۪وان تھاوُن۔ گوٚو، ییٚلہِ یِمَن چیٖزَن ہٕنٛز أسۍ کَتھ کَرو، یہِ توسہٕ مٲدان چھُ توٲریٖخی پہلوو سۭتۍ بٔرِتھ۔ یہِ چھُ اَکہِ وقتہٕ ساسہٕ بوٚد ؤری برونٛہہ یہِ ہسا یہِ بوٚڑ بارٕ اکھ مرکز اوسمُت، بوٚڑ بارٕ اکھ شہر اوسمُت۔ اَمہِ لحاظہٕ خاص چوٗکہِ پٮ۪ٹھ سَنو، اَتھ لفظس پٮ۪ٹھ سَنو، تہٕ توسہٕ مٲدانس پٮ۪ٹھ سَنو، تہٕ نُنہٕ وانس پٮ۪ٹھ سَنو، ہٮ۪نٛدوٮ۪نٛد ڈارس پٮ۪ٹھ سَنو، تہٕ بذاتِ خود تَتھ زٔمیٖن ٹُکرس پٮ۪ٹھ سَنو، ییٚتٮ۪ن أکِس ناوٕ چھُ، یہِ ہسا چھُ شہر۔ سُہ چھُ اکھ ٹُکرٕ زٔمیٖن کھٔر پوشہٕ، یہِ ہسا چھُ شہر۔ تہٕ شہر چھِ وَنان وٕنکیٚس تَتھ قصبس، ییٚتہِ سٲری چیٖز آسَن۔ ییٚتہِ آمد رفت آسہِ، چھُنہ؟ گوٚو، تَتٮ۪ن چھُ اوسمُت ییٚلہِ آمد رفت اَمہِ قٕسمُک، یَتھ کٔشیٖرِ ہُنٛد تہٕ بیروٗنی مُلکَن سۭتۍ چھُ اوسمُت یُن گژھُن، تہٕ یِم کۭتیٛاہ پہلوٗ چھِ سٲنِس اَتھ توسہٕ مٲدانَس؟ حضرت، ییٚلہِ أسۍ وٕنکیٚن وٕچھان چھِ اَتھ توسہٕ مٲدانَس مُتعلِق، تہٕ یہِ چھُ واریاہ اونٛچٲیی پٮ۪ٹھ، واریاہ تھزرَس، تہٕ پَتہٕ ییٚلہِ أسۍ شہرَس کُن نظر کَرو، تہٕ مےٚ باسان، یہِ سَنیٛامُت چھا، یہِ آب چھا یَتھ منٛز اوسمُت، تہٕ ہُہ اوس تھزرَس، تہٕ ساسہٕ بوٚد ؤری برونٛہہ ییٚلہِ أسۍ وٕچھو اَتھ، تہٕ یہِ زانہِ اللہ تعالیٰ ہٕے۔ تہٕ مگر اَسہِ یہِ چھےٚ کَرٕنۍ کانٛہہ توٲریٖخی اہمیت کیٛاہ چھِ اَتھ توسہٕ مٲدانَس، تہٕ اَتہِ چھِ تِم نٔے نٔے چیٖز اَسہِ، تِم نَیہِ نَیہِ کَتھٕ اَسہِ برونٛہہ کُن یِوان، یِم لگ بگ اَسہِ کَمٕے چھِ اَسہِ منٛز، یعنی کَمٕے چھےٚ بوزمَژٕ۔ تہٕ اَمِچ توٲریٖخی اہمیت ییٚلہِ أسۍ بیان روزو کَران، اَتھ لَگہِ واریاہ ٹایم۔ بیٛاکھ اَکھ خاص اَکھ توٲریٖخی پہلوٗ چھُ، یِم زَن تَمہِ ساتہٕ کٔشیٖرِ ہِنٛدِ آمد رفتہٕ خٲطرٕ بیروٗنی مُلکَن سۭتۍ ذٔریعہٕ ٲسۍ، یَتھ روٗٹس وَنو، مین روٗٹس۔ ساروی کھۄتہٕ مین روٗٹ چھُ اوسمُت بارہمولہ، یُس ویسٹ انڈیاہَس، اَمہِ پتہٕ تِبتَس، سینٹرل ایشیاہس، تِبتس تہٕ لداخس وغٲرٕ اپٲرۍ رلاوان اوس، سُہ گوٚو بارہمولہ۔ Baramulla was the main route of this valley once. خاص ویسٹ انڈیا اوس آسان گژھُن یا پتہٕ سینٹرل ایشیا، یتھ وسط ایشیا ونان چھِ۔ پتہٕ اپٲری تِبت، لداخ، تِبت تہٕ بیٚیہِ چاینا گژھُن اوس، سُہ اوس بارہمولہ۔ دوٚیِم اہم روٗٹ اوس وۄلُر لیک، یۄس وۄلُر لیک چھےٚ نارتھس اندر۔ یہِ چھُ ناون ہٕنٛدِ ذٔریعہٕ ٲسۍ، یہِ تہِ اوس اکھ مین میٖنٕز آف کمیونِکیشن سٲنِس یتھ کشمیٖرس اکہِ وقتہٕ۔ بیٛاکھ روٗٹ اوس بوٚڑ بارٕ اِمپاٹنٹ روٗٹ، یُس زن زوجیلا کِنۍ اوس گژھان۔ سُہ اوس گژھان لداخ، تمہِ پتہٕ تِبت، تمہِ پتہٕ چاینا۔ یہِ چھُ بیٛاکھ روٗٹ، ترٛیٚیِم۔ تہٕ ژوٗرِم اِمپاٹنٹ روٗٹ چھُ سون توسہٕ مٲدان، یُس یتھ پیٖر پنچال کِنۍ اوس گژھان۔ توسہٕ مٲدان، یہِ چھُ اِنگلِش آتھر اکھ لیکھان دی ویلی آف کشمیٖرس منٛز، یُس ہسٹری کلچر آف کشمیٖرس منٛز، کہِ توسہٕ مٲدان was also an important route of this valley, which at that time connected, یُس کنیکٹ اوس کران لاہور ٹُو سرینگر، لاہور ٹُو سرینگر، پتہٕ پُنچ، یُس پُنچ اپارِ کنہِ چھُ، پُنچ، لاہور تہٕ سرینگر، یہِ اوس رلاوان اتھ۔ تہٕ بارہمولہ یُس چھُ، سُہ اوس رلاوان کندہار، کندہار یُس یتھ گندہار ونان انگریزی پٲٹھۍ چھِ، کندہار یُس افغانس منٛز چھُ، یہِ اوس رلاوان۔ تہٕ گوٚو مین روٗٹسن منٛز خاص بارہمولہ اوس، یا دریایہِ وۄلُر اوس، یا زوجیلا پہاڑ چھُ لداخ کِنۍ گژھان، کنیکٹ کران تِبت، لداخ تہٕ چاینا۔ یہِ تہِ اوس اکھ روٗٹ اکھ۔ یِتھ پٲٹھۍ یِمن ترٛٮ۪ن روٗٹن اہمیت ٲسمٕژ چھِ ساسہٕ بوٚد ؤری برونٛہہ، سۄے اہمیت چھےٚ لاہورس تہٕ سرینگرس ٲسمٕژ، مگر مین روٗٹ کیٛاہ اوس؟ تھرٛوٗ توسہٕ مٲدان، تھرٛوٗ توسہٕ مٲدان۔ گوٚو توسہٕ مٲدان چھُ یِمو ژورو روٗٹو منٛزٕ اکھ اہم روٗٹ، یُس سرینگرس تہٕ لاہورس تہٕ بیٚیہِ پُنچھس رلاوان اوس۔ امہِ پتہٕ چھُ بیٛاکھ اکھ توٲریٖخی پہلو، ییٚلہِ چنگیز خانہٕ ذٔریعہٕ ٲس ییٚتہِ یہِ ہسا یہِ حملہٕ کوٚر تُہنٛدیو امہِ یہِ ہسا یہِ ذوالقدر خانہٕ، 60,000 فوج اوٚن تٔمۍ تمہِ ساتہٕ تہٕ کوٚرُن کٔشیٖرِ حملہٕ۔ تہِ چھُ سارنٕے پتہ، ییٚتہِ روٗد نہٕ پتہٕ تمہِ ساتہٕ کِہیٖنۍ۔ دپان کہہِ گامہِ دۄد ژونٛگ۔ پتہٕ اوس ییٚتہِ، ییٚلہِ تِم آیہِ موسمِ بہارس منٛز یور، یُتھُے سردی ہیٚژٕن ستمبرس منٛز وسٕنۍ، تِمو پرُژھ ییٚتہِ کٮ۪ن باشعوٗرن، تُہۍ ؤنِو سا، ییٚتہِ چھا یہِ سردی ہُران دۄہ کھۄتہٕ دۄہ؟ دوٚپُس، ہے، یہِ خۄدا دِیِن نجات، ییٚتہِ نسا چھُنہٕ بنان پتہٕ ونٛدس روزُن کینٛہہ۔ پتہٕ کوٚر تِمو نیرنٕچ کوٗشِش تہٕ جان جان اِنسانن ووٚنُکھ، اَسہِ ہٲیِو سا ژھوٚٹ وَتھ، أسۍ کَپٲرۍ ژَلو۔ تِمن ہٲوٕکھ ژھوٚٹ وَتھ توسہٕ مٲدان۔ تہٕ یِم چھِ 60,000، یِم آسن تِتر بِتر تہِ گٔمٕتۍ۔ اگر أسۍ 100 نفرٕ کُنہِ جایہِ گژھو، أسۍ چھا سَمان یِکوَٹہٕ پَتہٕ؟ اگر جوٚم أسۍ گژھو 100 نفرٕ، اکھ گژھِ اَکہِ اَندٕ، بیٛاکھ واتہِ صُبحَس، بیٛاکھ واتہِ پگاہ۔ یِم چھِ 60,000 تَمہِ ساتہٕ۔ تہٕ بٔڑ یۄس چھۄکھ چھِ، بٔڑ، یعنی بوٚڑ تعداد، یَتھ أسۍ وَنو 80% لوٗکھ گٔے توسہٕ مٲدان کِنۍ۔ مگر شیٖن اوس نا تیار، ییٚلہِ یِم ڈٔٹۍ شیٖنن، شیٖنہٕ قبر کٔر اَمی توسہٕ مٲدانن یِمو، یۄس توٲریٖخ چھِ وَنان، خاص طور ریٚچھنامٕچ توٲریٖخ چھِ یا سٲنۍ باقٕے یِم توٲریٖخ چھِ۔ أڑۍ گٔے بانہالہِ کِنۍ۔ یِم ما رَلے پَتہٕ، 60,000 ما رَلَن پانہٕ ؤنۍ؟ تِمو دوٚپ، ہے، خبر ہُم کَپٲرۍ گٔے، خبر نۄم کَپٲرۍ گٔے، أسۍ ہسا نیرو یَپٲرۍ۔ تِم رٔٹۍ تَتٮ۪تھ بانہالہِ جنٛگلَس منٛز شیٖنَن۔ خواہ بانہالہِ جنٛگلہٕ کِنۍ أڑۍ گٔے یا توسہٕ مٲدان کِنۍ گٔے۔ دۄنوَیو طرفہٕ یِم فوج گٔے، دۄنوَے رٔٹۍ شیٖنَن۔ تہٕ اَسہِ چھِ توسہٕ مٲدانٕچ کَتھ کَرٕنۍ۔ گوٚو، توسہٕ مٲدانَس چھُ بیٛاکھ اَکھ توٲریٖخی پہلو۔ 800 ؤری برٛونٛہہ ییٚلہِ تاتاریو ییٚتہِ حملہٕ کوٚر، تہٕ تِمن چھِ قبر بنیمٕژ أتھۍ توسہٕ مٲدانس منٛز۔ تہٕ گوٚو توسہٕ مٲدانن لوٚڑ ییٚمہِ کٔشیٖرِ ہٕنٛدِ بدلہٕ، تِمن ظٲلمن ہیوٚتُن انتقام، یِمو ظٲلمو یہِ موج کٔشیٖر ہر لحاظہٕ ٲس ختم کٔرمٕژ۔ یہِ تہِ چھُ اکھ توٲریٖخی پہلو۔ تہٕ ییٚلہِ أسۍ بیٚیہِ تہِ اتھ کتھ کرو پتہٕ اولیاہن ہٕنٛز، اولیاء کِتھ پٲٹھۍ چھِ وٕنکیٚس تہِ اتھ منٛز اولیاہن ہٕنٛدۍ نِشانات، خاص کر سٲنِس علمدارِ کشمیر، ییٚمہِ سٕنٛدِس مُتعلِق أسۍ وٕنکیٚس ییٚتٮ۪ن سُتھارنس منٛز اتھ بارس منٛز کران چھِ، بلکہِ بٲے زٕ بنیو توسہٕ مٲدانٕچ کتھ یِہوے علمدارِ کشمیر سُنٛدُے بوٚڑ دۄہ۔ تہٕ ییٚتہِ حظ اوس بیٛاکھ اکھ توٲریٖخی پہلو، 100 ؤرِیَس اوس ییٚتہِ پرٛٲرِس تامٕے انڈین فوج اوسا؟ بہٕ ٲسۍ ییٚتہِ بارڈرس پٮ۪ٹھ، یُس کینٛہہ ؤری برونٛہہ یہِ ہسا یہِ حکوٗمتن تھوٚد تُل، محض امہِ لحاظ کہِ یہِ ہسا بنووُن اکھ ٹوٗرِسٹ رِزارٹ۔ حضرت، واریاہ کتھٕ آیہِ اَسہِ برونٛہہ کُن تہٕ واریاہ توٲریٖخی معاملات بوٗزۍ اَسہِ ییٚتٮ۪تھ کہِ کم کم تواریٖخی اہمیت چھِ اَتھ سٲنِس توسہٕ مٲدانَس۔ ٹایم گوٚو واریاہ، تُہۍ تہِ ٲسِو بور گٔمٕتۍ۔ تہٕ اِنشاء اللہ الرحمن اَتھ پٮ۪ٹھ اگر کَتھ کَرو، اَتھ لَگہِ واریاہ ٹایم، واریاہ قٕسطہٕ پٮ۪ہَن اَتھ پٮ۪ٹھ کَرٕنۍ۔ تہٕ وۄنۍ چھِ أسۍ اَتھ وَنان موٚٹ موٚٹُے، ژھوٚٹ ژھوٚٹُے چھِ أسۍ کَتھ کَران۔ تہٕ وۄنۍ یَژھاو أسۍ لاسٹَس پٮ۪ٹھ بوزُن کہِ کِتھ پٲٹھۍ وَٹہٕ ہاو أسۍ۔ وۄنۍ حظ چھُ یہِ بشیر صٲب، کینٛہہ ؤری گٔے، یہِ بَنووُکھ اَکھ ٹوٗرِسٹ رِزاٹ۔ ہور گٔے سڑک۔ اَتھ دامنَس تَل چھُ اَکھ علاقہٕ، اَکھ بوٚڑ بار علاقہٕ چھا؟ ٲرزال علاقہٕ، اَمہِ پَتہٕ چھُ یہِ ٲرزال یَپٲرۍ اَکھ أہِج کَنال، اَمہِ پَتہٕ چھُ زوٗگوٗ، کھٲریَن، یہِ ہسا یہِ برٛاس، سُتہارَن، درٛنٛگ، لاسی پورہ، ہبر چھا؟ أتھۍ سۭتۍ چھُ کھاگ پوشکر یِوان وغٲرٕ، یہِ ہسا یہِ، یِم چھِ بوٚڑ بارٕ علاقہٕ یُس اَتھ توسہٕ مٲدان کِس دامنَس تَل چھُ۔ أسۍ چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کران گورمٮ۪نٛٹَس، خواہ کٔمۍ تہِ گورمٮ۪نٛٹَن کوٚر یہِ، تہٕ تِمو بنوو یہِ اکھ ٹوٗرِسٹ رِزاٹ۔ تہٕ ییٚلہِ یہِ ٹوٗرِسٹ رِزاٹ بنہِ باضٲبطہٕ پٲٹھۍ، مُکمل۔ ییٚتہِ چھِ واریاہ ٹوٗرِسٹ رِزاٹ، خاص گُلمرگ سان چھِ، خاص یا سونہٕ مرگ چھِ، خاص پہلگام چھُ۔ ییٚمہِ ساتہٕ اَتھ یی تَمہِ آیہِ شہر پٲر کرنہٕ، مےٚ باسان اگر نہٕ گوٚب گژھِ سانٮ۪ن باقین، یِم زَن باقین علاقن منٛز، یِمن مرگن منٛز بسان چھِ، ساروی کھۄتہٕ بوٚڑ ٹوٗرِسٹ رِزاٹ، بیٚیہِ ساروی کھۄتہٕ تواریٖخی ٹوٗرِسٹ رِزاٹ، بیٚیہِ ساروی کھۄتہٕ خوٗبصوٗرت بنہِ توسہٕ مٲدان۔ کیازِ اَتھ چھِ پٮ۪ٹھ سر، یِمن مُتعلِق آسہِ کَتھ کرنہٕ کینٛہہ۔ خاص سُہ دمام سر چھُ، خواہ تِم یہِ ہسا یہِ مار سر چھُ وغٲرٕ، یِم چھِ اَتھ واریاہ سر، یِم زَن وٕچھِنۍ لایق چھِ۔ اَمہِ پَتہٕ چھُ پرٛٲنٛژھ نزدیٖک اَتھ چھا؟ تہٕ یِہُس ؤریَس گٔے بدقٕسمتی کہِ حالات گٔے خراب۔ کیٛاہ تِمن حالاتن ہُنٛد اثر پیوٚو سٲنِس بڈگٲمِس زیادٕ؟ باقین جاین چھِ مرگہٕ چلان۔ سٲنِس بڈگٲمِس یُس آلریڈی بیکوٲرڈ چھُ روٗدمُت، آلریڈی اقتصٲدی لحاظہٕ واریاہ کمزور چھُ، چھا باقٕے چیٖزو تل تہِ۔ تہٕ وۄنۍ ٲسۍ سٲنۍ یِمن ٹوٗرِسٹ رِزاٹن یِم ہمسایہِ گام ٲسۍ، أسۍ نِمو دۄدٕ پَتھر۔ تَتھ سۭتۍ چھِ مثلاً ریار چھُ وغٲرٕ، یِم آرِزال چھُ، زوگو کھٲرٮ۪ن چھُ اَپٲرۍ، تِمو بِچارٮ۪ن آیو گاش ہیوٗ پرٛٲرسہِ پٮ۪ٹھ۔ مگر تِم چھِ وۄنۍ بیٚیہِ تٔتھۍ حالتَس پٮ۪ٹھ وٲتمٕتۍ، تِم گُرۍ تہِ موٗدۍ تِمَن، تِمو آسہٕ گاڑِ ہٮ۪ژمَژٕ، تِم تہِ چھِ وٕنکٮ۪س تِمَن جنٛگلَن منٛز تٔتی بِہِتھ۔ تَتھ منٛز چھِ سانہِ گامُک تہِ ہسا أکۍ بدقٕسمَتَن، مےٚ باسان تٔمِس چھُ تیوٗت طالع خراب، ہُمَن تہِ ما آو ٹۄچَر، یہِ ہسا یہِ، تٔمِس کوٗتاہ لون چھُ پیوٚمُت بِچارَس کَڑُن، سُہ چھُ بیٚچھنَس پٮ۪ٹھ ووتمُت بِچارٕ۔ سۄ تہِ گٔے بنٛد۔ یِتھَے پٲٹھۍ بوٗز اَسہِ یوٗسمرگ تہِ چھِ لگ بگ وُنہِ بنٛدٕے۔ تہٕ خاص کر توسہٕ مٲدان چھُ بالکل بنٛد۔ سڑک تہِ شیرٕکھ اَتھ کم زیادٕ یِہُس۔ تہٕ تَمہِ خٲطرٕ چھِ أسۍ مُبارک کران، خاص گورنر، یہِ ہسا یہِ آنریبل گورنر سٕنٛدِ ذٔریعہٕ آیہِ شیرنہٕ یا ڈپٹی کمشنر بڈگام سٕنٛدِ طرفہٕ آیہِ شیرنہٕ، تہٕ أسۍ چھِ تَمہِ خٲطرٕ تِمن خٲر مقدم کران۔ تہٕ وُنہِ چھَنہٕ پوٗرٕ آمٕژ شیرنہٕ کینٛہہ، مگر کم زیادٕ گٔے، ییٚتٮ۪ن سختی ٲس تَتٮ۪ن آیہِ شیرنہٕ، مگر ٹوٹلی چھےٚ بنٛد۔ اَسہِ ہیٚژو کھسُن توسہٕ مٲدان۔ اَسہِ دوٚپ، أسۍ دِمو نظر، یہِ کِژھ دٔلیٖل چھِ، مگر تَتہِ کیو تِمو لوٗکو ووٚن، یہِ حظ چھےٚ بنٛد، اور چھُنہٕ دِوان یہِ ہسا یہِ کھسنہٕ کینٛہہ۔ اَتھ آسہِ پَنٕنۍ پٲٹھۍ کیٛاہ آسہِ قونوٗن، أسۍ ما ہٮ۪کو تَتھ سۭتۍ مُداخلت کٔرِتھ، گورمٮ۪نٛٹُک قونوٗن کیٛاہ آسہِ اَتھ بارَس منٛز۔ مگر أکِس بٔڑِس أکِس علاقَس بَنہِ ہے کم زیادٕ روزی روٹی کا مختصر اکھ ذٔریعہٕ اکھ، اگر یہِ ٹوٗرِسٹ رِزاٹ یَلہٕ گژھِ ہے۔ تہٕ اَسہِ چھِ وۄمید، اِنشاء اللہ الرحمن، اگر یِہُس وۄنۍ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، یہِ وۄنۍ آو وَندٕ تہِ بٕتھِ، یۄس وارٕ کارٕ نوٚو ؤری یی، 27ہَس منٛز، اِنشاء اللہ۔ تہٕ تَمہِ دۄہ گوٚژھ آسُن یہِ باضٲبطہٕ پٲٹھۍ اَتٮ۪ن، یُس زَن اَمیُک ڈیولپمٮ۪نٛٹ ایتھارٹی چھےٚ، سۄ گٔژھ باضٲبطہٕ پٲٹھۍ ژُکہِ سان توسہٕ مٲدانَس منٛز تِم تمام لوٲزمات بَناوٕنۍ، یِم لوٲزمات أکِس ٹوٗرِسٹ رِزاٹَس آسٕنۍ گژھن، تاکہِ سٲرٕے کٔشیٖر گژھِ اوٚتَتھ تہٕ ہُمَن یِم زَن اَتھ نزدیٖک چھِ، چھا؟ تہٕ تِمن بنہِ ہے کم زیادٕ تِمن موٚزوٗرن گُرِ سٕنٛدِ ذٔریعہٕ یا ہوٹلن ہٕنٛدِ ذٔریعہٕ یا گاڑِ ہٕنٛدِ ذٔریعہٕ تھوڑا بہت روزگار ہیوٗ، ییٚمہِ سۭتۍ تِم سۄکھٕ سان پنٕنۍ یہِ ہسا روزمرہ زندگی بسر کرن۔ یہِ چھِ اکھ وۄمید اَسہِ اِنشاء اللہ الرحمن۔ باقٕے چھِ أسۍ خٲر مقدم کران۔ یۄس آیہِ واریاہ سۄ سڑک ٹھیٖک کرنہٕ تَمہِ خٲطرٕ، تہٕ أسۍ چھِ تِمن لوٗکن تہِ کران یِم زن اتھ دامنس تل چھِ۔ ییٚلہِ یہِ ٹوٗرِسٹ رِزاٹ بنہِ، تِمن تہِ چھِ پتہٕ تِم اِنسٲنی چیٖز نظرِ تل تھاوٕنۍ۔ تِمن چھِنہٕ پتہٕ ظٲلِم لاگٕنۍ کینٛہہ۔ تہٕ ژۄچہِ پیوٗنٛت کٕنان پتہٕ تَتھ، یہِ ہسا یہِ، تَمہِ باوٕ ییٚتٮ۪ن، یہِ ہسا یہِ، شکایت گژھِ، چھا؟ أسۍ چھِنہٕ پتہٕ ناجٲیز فٲیدٕ تہِ تُلان۔ أسۍ چھِ وٕچھان، أمِس نا چھَنہٕ، یہِ چھُ نیٚبرِم مُسافِر، یہِ چھُ دوٗریُک، أمِس چھَنہٕ پتہ یہِ کُنہِ کُے، یَپٲرۍ وۄنۍ پرٛاٹُن تہٕ تَپٲرۍ۔ تَمہِ سۭتۍ چھُ اَسہِ پانَس واتان نۄقصان۔ یی چھِ أسۍ مٮ۪وَن تہِ کران، یہِ چھِ اَسہِ پَنٕنۍ کمزوٗری۔ أسۍ چھِ پۄختَن منٛز بَنان خام مٮ۪وٕ، سڑیمٕتۍ مٮ۪وٕ، پَتہٕ چھےٚ تلٲشی گژھان أتھۍ گاڑِ۔ یَتھ منٛز یِم چیٖز آسان چھِنہ پَتہٕ، پَتہٕ چھُ ہُمَن گاڑٮ۪ن تہِ اَصلَس تہِ پٮ۪وان اَثر۔ تہٕ خاص سون کُس تہِ چیٖز آسہِ، أسۍ چھِ یہِ پانہٕ کران۔ تہٕ اَسہِ چھِ وۄمید یُس یہِ سون علاقہٕ چھُ اَپٲرۍ، سورُے علاقہٕ چھُ باشعوٗر علاقہٕ، یہِ تھایہِ تِم سٲری مٔدٕرۍ تہٕ میٖٹھۍ معیار اِنسٲنیتٕکۍ، یہِ ہسا یہِ تِمن ہُنٛد تھایہِ لحاظ۔ تہٕ اِنشاء اللہ الرحمن وۄمید چھےٚ بٕتھِ گژھِ ضروٗر تہٕ ضروٗر تونٛسہٕ مٲدان اکھ ٹوٗرِسٹ رِزارٹ سٲرسٕے دُنیا خٲطرٕ، خصوٗصاً سانہِ کٔشیٖرِ خٲطرٕ، سانہِ بڈگامہِ خٲطرٕ۔ تہٕ اِنشاء اللہ الرحمن کُنہِ ساتہٕ کرو بیٚیہِ تہِ اَتھ پٮ۪ٹھ کَتھ، ییٚمہِ ساتہٕ فُرصت یِیہِ۔ فی الحال السلام۔ حضرت، یِم ٲسۍ کینٛہہ کلمات، کینٛہہ کَتھٕ اَتھ تونٛسہٕ مٲدانَس مُتعلِق تہٕ ییٚمہِ کِس دامنَس تَل أسۍ وٕنکیٚن موٗجوٗد چھِ۔ تہٕ شیخ العالم رحمتہ اللہ علیہ، علمدارِ کشمیر رحمتہ اللہ علیہ ہٕنٛدِ بٲعثے، تٕہٕنٛدِ بَڑِ دۄہ کہِ بٲعثہٕ وٲتۍ أسۍ یوٚتَتھ، اَسہِ کٔرۍ یِم تۄہہِ سۭتۍ یِم کینٛہہ کلمات۔ اِنشاء اللہ اُمید چھَم کہِ تۄہہِ آسہِ اَمہِ منٛز واریاہ زانکٲری حٲصِل گٔمٕژ۔ اَسہِ تہِ کٔر اِنشاء اللہ الرحمن زانکٲری حٲصِل، تہٕ تُہُنٛد گژھِ دُعا آسُن۔ وٕنکیٚن دِیِو اِجازت۔ السلام علیکم۔